10مہِ ذی الحج چھنہٕ ناٹے یوت کھیٚنۍ کینٛہہ۔ یہِ اَسہِ مقصد تھوٚومُت چھُ یاد 10مہِ ذی الحجہ، اَمہِ کِس فلسفس پٮ۪ٹھ چھُ غور کرُن۔ اصل مقصد چھُ یِہوٚے۔ رۄب چھُنہ دَپان، مےٚ چھُنہٕ قۄربان جانور ہُنٛد ماز تہٕ خوٗن واتان کینٛہہ۔ تقویٰ۔ اصل چھُ وٕچھُن اَسہِ کیٛاہ گوٚو حٲصِل۔ 10مہِ ذی الحجہ اگر ابراہیم اَسہِ یاد کوٚر، یہِ کوٚر اَسہِ صرف جانور ذبح کرنہٕ تہٕ ناٹہٕ کھٮ۪نہٕ سۭتۍ یوت یاد، کِنہٕ اَسہِ تہِ توٚر فِکرِ خۄداے سٕنٛز رضا کتھ چھُ ناو، کِنہٕ اَسہِ تہِ توٚر فِکرِ پنُن پان، پنُن جان، پنُن مال، پنُن وطن خۄداے سٕنٛزِ مرضی برونٛہہ کنہِ قۄربان کرنٕچ تعلیٖم یۄس خلیل اللہ دِژ، کیٛاہ اَسہِ تہِ چھا سۄ میلیمٕژ کِنہٕ کِہیٖنۍ نہٕ؟ کیٛاہ تٔمۍ سُہ ووٚتھ نا نارس منٛز؟ کَنٛدِ رضا۔ نار آو نہ حض زالنہٕ۔ یہِ چھُنہ پَیی نار زالہِ اِنسانَس۔ مگر خلیل اللہ اوس رۄب سُنٛد پیغمبر، یہِ ما اوس عام۔ دوٚپنَس، خلیل اللہ، تیار گژھ۔ اسلامٕچ حقانیت چھِ واضح کرٕنۍ، اسلامٕچ صداقت چھِ واضح کرٕنۍ۔ دٲخل گژھ نارس اندر، کر توکل۔ مگر معموٗل چھُ یِہوٚے، نارٕچ کٲم چھِ زالٕنۍ۔ امہِ نارٕ بغٲر تہِ اگر کُنہِ ساتہٕ خلیل اللہ أنٛگٕج ترٛایہِ ہے نارس منٛز، سُہ نار زالہِ ہے، کیونکہ نارٕچ فطرتھٕے چھِ۔ یُس وۄنۍ ؤری بعد نار آسہِ آمُت تیار کرنہٕ، یہِ کوتاہ خطرناک آسہِ۔ أتھۍ منٛز نزدیٖک وٲتِتھ نہٕ کینٛہہ، اکھ مِشیٖن أنِکھ یتھ أسۍ ٹینک آز ونان چھِ، أتھۍ منٛز ابراہیم علیہ السلام تھاوُن، پتہٕ واریاہ کلوٗمیٹر دوٗرِ ترٛاوُن، کیازِ نارُک تژر اوس یوٗتاہ، اتھ ٲسۍ نہٕ نزدیٖک ہٮ۪کان گٔژھِتھ کینٛہہ۔ خلیل اللہ چھنہٕ رویس کٕہٕنۍ تبدیلی، کٕہٕنۍ تبدیلی۔ کیازِ أمِس چھُنہ یقین محکم کٔمِس پٮ۪ٹھ؟ پننِس خدایس پٮ۪ٹھ۔ پروردگارن دوٚپُس، ژےٚ چھے آز اسلامٕچ حقانیت کرٕنۍ نٔنۍ۔ خلیل اللہ ترجا۔ عقل چھِ ونان نار زالہِ، عشق چھُ دپان عاشق سُے گوٚو یُس عشق نار دزے، سۄن زن پرٛزلیس پننُے پان۔ اتہِ چھُ خطرناک عشقُک نار آسان۔ یہِ دُنیاہُک نار چھُنہٕ اتہِ پتہٕ مُجرا۔ عاشق سُے گوٚو ییٚمۍ رۄبس سۭتۍ عشق کوٚر، پروردگارس سۭتۍ عشق کوٚر، یہِ چھُنہٕ یِمن دُنیا کٮ۪ن معموٗلی معاملن ڈرن وول آسان۔ یہِ چھُ آسان کامل تہٕ مُکمل یقیٖن وول۔ أمِس چھِ سٲری غم، سٲرے رُکاوٹہٕ ختم گژھان پتہٕ پانے۔ عاشق سُے گوٚو یُس عشق نار دزے، سۄن زن پرٛزلیس۔ عشقُن دود یس وٲنِج سنے، سُے یَد واتی۔ خلیل اللہ دوٚپ رب العالمین، مہ ڈر، بس۔ اللہ تبارک و تعالیٰ ہس پٮ۪ٹھ یہِ متوکل آسان کامل۔ پروردگار دپان، ییٚلہِ یہِ اوٚت ووت، قلنا، اسہِ ووٚن، یا نار، اسہِ ووٚن نارس، اے نار، کونی برداً، ٹھنڈ گژھ ابراہیمس پٮ۪ٹھ۔ ؤنِو بڑِ۔ ییٚلہِ خلیل اللہ یاد کٔرِوُن، یِمن سارنٕے پٮ۪ٹھ چھُ غور کرُن۔ خداے سُنٛد توحیٖد چھُ پرٛزناوُن، رۄب سُنٛد آسُن چھُ پرٛزناوُن، خداے سٕنٛز معرفت چھِ حٲصِل کرٕنۍ ابراہیم یاد کرنہٕ سۭتۍ۔ رۄب دپان، اسہِ ووٚن کتھ؟ کیٛاہ؟ کونی بردا، اے نار گژھ ٹھنڈ۔ مگر سۭتۍ ووٚننس بیٛاکھ لفظ، وسلاما۔ مفسرین کرام فرماوان، اگر اللہ تعالیٰ صرف نارس ونہِ ہے، اے نار ٹھنڈ گژھ، یہِ گژھِ ہے یوٗتاہ ٹھنڈ، یوٗتاہ ٹھنڈ، نار دی ہے نہٕ خلیل اللہس تکلیف تیوٗتاہ، یوٗتاہ یہِ ٹھنڈی تکلیف دی ہے پتہٕ۔ تیوٗتاہ گژھِ ہے یہِ ٹھنڈ۔ مگر پروردگارن ووٚنُس سۭتی، بردا وسلاما۔ شاباش، شاباش، بردا، اے نار، ٹھنڈ گژھ، مگر سلامتی وول بن۔ رۄب اوس زانان، اگر مےٚ بردنٕے ہوت ووٚن، یہِ روزِ ٹھنڈ گژھان۔ یہِ گژھِ تیوٗتاہ ٹھنڈ، ابراہیم علیہ السلامس واتہِ تکلیف۔ اوے ووٚن مےٚ سۭتی، بڑِ ؤنِو، بردا، بردا، اے نار ٹھنڈ گژھ، مگر سۭتی گژھ سلامتی وول۔ یِہوٚے گٔے معرفت خدٲیی، یی ونان پروردگار، "واذکر فی الکتاب ابراہیم"۔ اگر میٲنۍ معرفت چھو حٲصِل کرٕنۍ، خلیل اللہ کٔرِوُن یاد، معرفت میلوٕ۔ اگر قربٲنی چھو ہیٚچھِنۍ، دِیِو نظر، خلیل اللہ دِوان پننٮ۪ن گرٕ واجنٮ۪ن ہٕنٛز سۄ جُدٲیی قربٲنی، یتھ منٛز تٔمِس وننہٕ آو، یہِ پنُن بچہٕ، پنُن فرزند، پنٕنۍ گرٕ واجِنۍ، یِم ترٛاوُکھ دوٗر جایہِ، جواب تہِ دیٖزٮ۪کھ نہٕ واپس یورٕ کینٛہہ۔ خلق خلوتس منٛز آیہِ ترٛاونہٕ، گرٕ واجِنۍ ؤژھ یورٕ، اے خلیل اللہ، أسۍ کیٛازِ ترٛٲیِتھ یتھ سرِ راہ، ییٚتہِ نَے نہ آب، نہ لُکھ، نہ مخلوق، نہ سبزی، نہ کانٛہہ چیٖزا، نہ سبزی، نہ کھٮ۪ن، نہ فصل۔ أسۍ کیٛازِ ترٛٲیِتھ زٕے ماجہِ پٔتٕر تنہٲیی منٛز؟ مگر خلیل اللہ چھُنہٕ واپس دِوان جوابٕے۔ یِہوٚے گوٚو یاد کٔرِہُن ابراہیم۔ قربٲنیو بغٲر چھُنہٕ دیٖن پھلان تہٕ پھوٗلان کینٛہہ۔ قربٲنیو بغٲر چھُنہٕ اللہ تعالیٰ سُنٛد منزل حٲصِل گژھان۔ قربٲنیو بغٲر چھَنہٕ قربتِ مولا حٲصِل گژھان۔ گدِ پٮ۪ٹھ بیٚہنہٕ سۭتۍ چھَنہٕ انسان منزلن واتان کینٛہہ۔ اس کے لیے قربانیوں کی ضرورت ہوتی ہے۔ تن، من، جان، مال، وطن کی قربانی جس نے جس نے دی، وہ منزل پاتا گیا، وہ قربت مولا حاصل کرتا گیا، وہ اللہ کی رضا کو حاصل کرتا گیا۔ ییٚمۍ پرٛٮ۪تھ کُنہِ چیٖزٕچ قربٲنی پیش۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہماری چینل اسلامک ایڈوائزر TSA میں آپ کا خوش آمدید، جہاں ہم اسلام کی خوبصورتی اور حکمت کا سفر کرتے ہیں۔ اللہ ہمیں علم اور ہدایت عطا فرمائے، آمین۔ آئیے شروع کرتے ہیں۔ بسم الله الرحمن الرحيم. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه أجمعين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لن تنالوا البر حتى تنفقوا مما تحبون. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه، صلوا عليه وسلموا تسليما. عقیدت احترام سان درود شریف، اللهم صل على سيدنا محمد وعلى وأصحاب سيدنا محمد وبارك صلاة وسلاما عليك، صلاة وسلاما عليك يا حبيب الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، هو الحبيب الذي ترجى شفاعته لكل هول من الأحوال مقتحم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث الهمم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان ذي الكرم. پننیو یِمو احبابو چھِ سلپ دِژمٕژ یپٲرۍ نعت شریف خٲطرٕ۔ زٕ نعت چھِ یِمو کٔرمٕژ فرمٲیش، اگر یِم دۄشوے فُل پرو تیٚلہِ چھُ سورُے ٹایم أتھۍ منٛز دیُن۔ البتہ یِمو چھِ محبتٕچ خٲہِش کٔرمٕژ، دۄشوَے منٛز کرو أسۍ کوٗشِش۔ کینٛہہ اشعار پرو، ولو عاشقو نازنینس وۄنۍ دِمو۔ اور بیٛاکھ چھِ یِم یژھان بوزُن، اعلیٰ حضرت صٲبُن، چمک تجھ سے پاتے ہیں سب پانے والے۔ بہرحال، وقتٕچ چھَنہٕ زیادٕ وُسعت کینٛہہ۔ بہٕ آس، مےٚ باسان، گۄڈٕنیُک مرتبہٕ شاید یَتھ بستی اندر واریاہ وقت، واریاہ کال اوس خٲہِش اصرار پننٮ۪ن یِمن بُزرگن ہُنٛد۔ الحمدللہ رب العالمین، اللہ تعالیٰ ہن اوٚن یہِ انجام۔ أسۍ وٲتۍ از یتھ بستی اندر۔ اللہ تعالیٰ تھٲیِن قبوٗل انشاءاللہ۔ اور یہِ تُہُنٛد محبت، عقیدت، اللہ تعالیٰ کٔرِن تۄہہِ اجر عظیٖم عطا۔ حالانکہ بہٕ چھُس نہٕ وُنہِ عام پروگرامن زیادٕ نیران کینٛہہ، تَمے موٗجوٗب کٔر اَسہِ یِمن تہِ پابندی۔ از اوس اَسہِ آڑاما تِمن تہِ کٕہٕنۍ اعلان نہٕ، کانٛہہ پوسٹر نہٕ، نہ سوشل میڈیا، نہ کُنہِ قٕسمُک اعلان، کیٛازِ وُنہِ چھَنہٕ تَمہِ نوعیتٕکۍ حالات تہِ مُنٲسِب کینٛہہ، ییٚمہِ موٗجوٗب أسۍ یِتھ پٲٹھۍ أسۍ عام پروگرام ہٮ۪کہٕ ہاو اٹینڈ کٔرِتھ۔ تہٕ بہرحال، اللہ تعالیٰ دِیِن اَسہِ وننُک، بوزنُک، عمل کرنُک توفیٖق۔ اور مسجد شریٖف یُس زن ییٚتہِ چھُ، یہِ تہِ چھُ اَسہِ زیرِ تعمیٖری۔ مےٚ باسان، وۄنۍ بہٕ اوسُس چھتس کُن دِوان نظر، اتھ چھِ وۄنۍ چھتس تہِ کٲم وۄنۍ چلنٕے انشاءاللہ عز و جل۔ تہٕ مگر یہِ چھِ واریاہ أمیٖر بستی۔ گُزران چھُ دۄہے، مگر یوٚت ٲسۍ نہٕ وُنہِ ژٲمٕتۍ زٕہٕنۍ۔ الحمدللہ، اللہ تعالیٰ ہن دیُت توفیٖق۔ تہٕ بہٕ کرٕ کینٛہہ اشعار نعتِ شریٖفٕکۍ پیش، اَمہِ پتہٕ کرو آیت کہِ حوالہٕ، أزکہِ عنوان کہِ حوالہٕ کینٛہہ مختصر گفتگو۔ یِہوٚے اُمید ہٮ۪تھ انشاءاللہ عز و جل اللہ تعالیٰ کٔرِن أزکِس اجتماعس اَسہِ قبوٗلیت، اور ییٚمِکۍ یِم رٕتۍ اَسہِ مقاصد چھِ نیک، اللہ تعالیٰ کٔرِن اَسہِ تِمن منٛز کامیاب۔ بیٚیہِ پٔرِو درود شریف، اللهم صل على سيدنا محمد والعاشق نازنینس ونی دِمو، ولو عاشق نازنینس ونی پھیر ہاں روئے زمینس ونی دِمو، پھیر ہاں روئے زمینس ونی دِمو، ولو عاشق نازنینس ونی۔ آہ چھُم تمنا سفرِ محمود کرٕ ہا، چھُم تمنا سفرِ محمود کرٕ ہا، گنڈِتھ احرام خانہ کعبس ونی دِمو، گنڈِتھ احرام خانہ۔ آرزو چھُ سارنٕے حرمین شریفٕچ زیارت، بیٚیہِ ؤنِو چھُم تمنا سفرِ محمود کرٕ ہا، گنڈِتھ احرام خانہ۔ ہاں ولو عاشقو نازنینس۔ حجرِ اسود بوسہٕ کرٕ ہا دم بدم، حجرِ اسود بوسہٕ کرٕ ہا دم بدم، منبر پٮ۪ٹھ شاہدی نس ونی دِمو، منبرس پٮ۪ٹھ شاہی۔ ہا ولو عاشقو نازنینس ونی۔ ٹاٹھۍ نبی سوٗر مےٚ کوٚرنم چٲنۍ امارن یا رسول سو کوٚرنم چٲنۍ امار۔ وۄنۍ دِمہٕ شاہدیٖنس ناز۔ مرحبا ولو عاشقان نازنین۔ ہا طبیبو لاگ دمس میژٕے طبیب، ہا طبیبو لاگ دمس میژٕے۔ جسمُک بیمار چھُ کانٛہہ یا روحٲنی بیمار چھُ، ہر کُنہِ رنگس منٛز چھُ نبی طبیب۔ جسمہٕ کٮ۪ن دادٮ۪ن تہِ کران نبی علاج، روح کٮ۪ن دادٮ۪ن تہِ کران علاج۔ تیٚلہِ ؤنِو سا عقیدت سان، ہا طبیب او لاگ دمس میژٕے۔ دل کھولِتھ یا رسول اللہ، بیٚیہِ محبت سان یا رسول اللہ۔ ہا طبیب لاگ دم ژٕے دود مےٚ بلی ہیم ژٕے طبیبس وۄنۍ دِمہٕ، دود مےٚ بلی ہیم ژٕے طبیب۔ ولو عاشقو۔ اللهم يا محول الأحوال، حول حالنا وحال المسلمين إلى أحسن الحال۔ مولائے کریمہ سٲنِس یوٚت یِنس تھاو قبولیت۔ یہِ مجلس بناوُن بابرکت مجلس، مقبول مجلس، حاضرن ہٕنٛز حاضری قبول، میٲنِس وننس قبولیت، یِہنٛدِس بوزنس اجابت، اسہِ دِ سارنٕے عمل کرنُک توفیق۔ نہایت ہی قابل قدر حاضرین محترم، تۄہہِ برونٛہہ کنہِ ٲسۍ سٲنۍ انتہائی قابل احترام پنُن عزیز مرید تہِ شاگرد ہر لحاظ تہٕ خاص کر ناظم شعبہ تبلیغ حضرت مولانا عبدالمجید صاحب قبلہ، یِم چھِ شاید ییٚتی نزدیٖکی خطیب تہِ دلن، یِم ٲسۍ شاید اَسہِ برونٛٹھ تام گوش گُزٲری کران۔ اور الحمدللہ دل چھُ شاد، تحریٖکی یِم گۄلاب، یِمن منٛز چھُ اَسہِ محترم مولانا نثار صٲب تہِ ییٚتہِ بِہِتھ۔ پنٕنۍ یِم عزیٖز، أڑۍ چھِ نٮ۪برٕ تہِ پران، أڑۍ چھِ ییٚتہِ تہِ مدرسن منٛز پران۔ شُکر خۄدایس کُن، دۄہ کھۄتہٕ دۄہ چھُ یہِ اعتقادُک یہِ چمن، یہِ گۄلاب پھلان انشاءاللہ عز و جل۔ ییٚلہِ کہِ زن کُنہِ حافظن، عالمن، مفتین ہُنٛد اہل سنتس کُنہِ اتا پتہٕے اوس نہٕ۔ لیکن الحمدللہ وٕنکیٚس چھِ تُہنٛدیو رٕتیو معاونتو سۭتۍ تحریک صوت الاولیچ انتھک محنت، علماء چھِ تیار، حافظ قرآن چھِ تیار، مفتیان کرام چھِ تیار، بٔڑ بار مرکز چھِ وٕنکیٚس تیار۔ اور دعا کٔرِو اللہ تعالیٰ کٔرِن یَتھ زیادٕ ترقی عطا، اَسہِ دِیِن دینی تہٕ عوٲمی فلٲحی کامٮ۪ن منٛز زیادٕ زیادٕ محنت کرنُک توفیق۔ چونکہ دین چھُ ناوٕے محنتس، اسلام چھُ ناوٕے جدوجہدس۔ اگر أسۍ حضوٗرن ہٕنٛدِ زمانہٕ پٮ۪ٹھے کتھ کرو، نبی پاکن ہٕنٛدِ زمانہٕ پٮ۪ٹھے، تمہِ دورٕ پٮ۪ٹھے، ییٚلہِ أسۍ وٕچھو حضوٗرن ہٕنٛز محنت دینہٕ کہِ اشاعت تہٕ تبلیغ خٲطرٕ انتھک محنت، یۄس زن 23 ؤرین ہٕنٛز، بلکہِ یۄس 63 ؤرین ہٕنٛز حضوٗرن ہٕنٛز زندگی گۄڈٕ وٕچھو، مگر یۄس تِمو اصلی بعثت پٮ۪ٹھ، یعنی اعلان نبوت پٮ۪ٹھ 23 ؤری گُزٲرۍ، سۄ سٲرٕے زندگی چھِ صرف محنتس، جدوجہدس پٮ۪ٹھ مشتمل۔ دینی تبلیغ، دینی دعوت، جنگ، غزوات، خدمات، دعوت، تبلیغ، تربیت، تعلیم، ایک لمحہ بھی خالی نہیں ہے۔ حضوٗرو یۄس محنت کٔرمٕژ چھِ، گاہے أکِس علاقس، گاہے بیٚکِس علاقس، تنہِ تنہا مکہ شریف کِس تتھ بنجر زمینس منٛز کھڑا گٔژھِتھ رسول اللہ اعلان نبوت کران۔ کُنُے زوٚن نبی، ییٚتہِ ہر طرفہٕ تلوار گٔے حضوٗرس خلاف کھڑا۔ پیغام حق کوٚر حضوٗرو اعلان، مگر حقس چھِ ضروٗر بٲطل پتہٕ آسان۔ مگر اللہ تعالیٰ سُنٛد وعدٕ چھُ، جاء الحق۔ الحمدللہ، ہر زمانس منٛز ییٚلہِ حقٕچ آواز چھِ وۄتھان، بٲطل چھُ ضروٗر پنُن کلہٕ تُلان، مگر وعدے خدا مطابق چھِ ہمیشہِ فتح تہٕ نصرت تہٕ کامیٲبی میلان۔ کتھ؟ الحمدللہ۔ اور أسۍ ییٚلہِ وٕچھان چھِ حضوٗرن ہٕنٛز سۄ زندگی، اکھ اکھ لمحہ تِہُنٛد وٕچھان چھِ دیٖنہٕ خٲطرٕ، اسلام خٲطرٕ، کۭژاہ محنت، کۭژاہ تقدو، کۭژاہ دعوت تہٕ کۭژاہ مشقت چھِ پیٚمٕژ نبی پاکس تُلٕنۍ۔ ییٚتہِ حضوٗرن ہٕنٛدۍ دندانہِ مبارک تہِ شہیٖد گژھن، ییٚتہِ حضوٗرن مکہ مکرمہ پیٚیہِ ترٛاوُن۔ ؤنِو حض سٲری۔ ییٚتہِ حضوٗرس پیٚیہِ جاے ولادت، یہِ ما چھِ لۄکٕٹ کتھا؟ یتھ جایہِ انسان ماجہِ زومُت چھُ آسان، یہِ وطن کوٗتاہ ٹوٹھ چھُ آسان؟ اتھ چھِ ونان مادری وطن۔ یہِ کوٗتاہ ٹوٹھ چھُ آسان، اتھ سۭتۍ کۭژاہ شفقت چھِ آسان۔ مگر دیٖنہٕ کہِ دعوتہٕ موٗجوٗب پیٚیہِ حضوٗرس یہِ مادری وطن تہِ ترک کرُن۔ بیٚیہِ ما چھُ یہِ مادری وطنٕے ہوت، یہِ چھُ کائنات اسلامُک مرکز۔ اسلامُک، إن أول بيت وضع للناس للذي ببكة مباركا۔ اتہِ چھُ سُہ مکان، سۄ جاے یۄس کائناتس منٛز گۄڈٕنیُک مکان بناونہٕ آو۔ کُس مکان؟ للذي ببكة۔ سُہ گوٚو مکہ مکرمس منٛز خانہ، سُہ کعبہ ییٚمِچ بُنیاد ترٲو حضرت ابراہیم علیہ السلامن، ییٚمِچ بُنیاد ترٲو حضرت آدم علیہ السلامن، ییٚمِچ دیوار تُلۍ پتہٕ بیٚیہِ حضرت نوح علیہ السلامن، یُس دیوار گٔے شہیٖد پتہٕ نوح سٕنٛدِس طوٗفانس منٛز، پتہٕ کوٚر بیٚیہِ یہِ کھڑا أتھۍ جایہِ حضرت ابراہیم علیہ الصلوۃ والسلامن۔ أتھۍ جایہِ اوس نبی سٕنٛدِ یِنُک دعا تہِ آمُت کرنہٕ، ربنا وابعث فیہم رسولا۔ اور یِہوٚے چھُ سُہ کائناتُک مرکز، یتھ جایہِ خانہ کعبہ تہٕ أتھۍ جایہِ چھُ پٮ۪ٹھ کنۍ بیت المعمور۔ سُہ بیت المعمور ییٚلہِ کعبہ تعمیٖر آو کرنہٕ، لُکو ہیٚتۍ طواف أنٛدۍ أنٛدۍ کرٕنۍ یتھ۔ اللہ تعالیٰ سٕنٛدِس بندگی پٮ۪ٹھ گٔے متحد، ملائکن تہِ گوٚو شوق۔ دوٚپُکھ، خدایا، چٲنۍ زٔمیٖنٕچ مخلوق چھِ خانہ کعبس أنٛدۍ أنٛدۍ طواف کران، متحد گٔژھِتھ أکسٕے آوازِ منٛز لبیک لبیک پران۔ أسۍ تہِ کرہو یِتھے پٲٹھۍ، سانہِ خٲطرٕ تہِ گوٚژھ اکھ گرا آسُن۔ اللہ تعالیٰ ہن بنوو أتھۍ خانہ کعبس پٮ۪ٹھ کنۍ بیت المعمور۔ ملکن ہُنٛد کعبہٕ تھووُن بیت المعمور کعبس پٮ۪ٹھ کنٮ۪تھ، اور بۄنہٕ کنۍ تھووُن لُکن ہٕنٛدِ خٲطرٕ خانہ، اور یہِ خانہ کعبہ ییٚتھس حضور علیہ السلام اوس عبادت کران، ییٚمہِ کِس پہاڑس لرِ کوہ صفاہس پٮ۪ٹھ نبی پاکن دعوتُک اعلان کوٚر، قولوا لا الہ۔ ؤنِو وۄنۍ، حضورس پیٚیہِ امہِ اسلام چہِ اشاعت تہٕ تبلیغ خٲطرٕ یِہوٚے عزیز وطن تہِ، تلہ بڑِ ؤنِو سٲری، ترک کرُن۔ الغرض ییٚلہِ حضورن ہٕنٛز سٲری زندگی وٕچھو، امہِ پتہٕ چھِ زندگی گژھان شروع صحابن ہٕنٛز۔ صحابن ہٕنٛز سٲرٕے زندگی چھِ برابر حضورن ہُنٛد عکس، تِہنٛدِ سیرتِ پاکُک۔ مٲلی قربٲنی، جٲنی قربٲنی، اولادن ہٕنٛز قربٲنی، وطنِ عزیزٕچ چھا نبیَن دِژمٕژ کِنہٕ کِہیٖنۍ نہٕ؟ دِیِو مےٚ جواب۔ یِمے ژور چیٖز چھِ اِنسانس زیادٕ ٹٲٹھۍ آسان۔ زُو، اولاد، مال تہٕ وطن۔ یِمنٕے منٛز چھِ سٲنۍ زندگی۔ یِہوٚے چھُ سون محدوٗد۔ سٲنۍ حدوٗد چھِ یِمے۔ زُو، اولاد، مال تہٕ وطن۔ لیکن ییٚلہِ أسۍ پننِس نبی سٕنٛدِ پٮ۪ٹھ شروع کرو، حضور، صحابہ، تابعین، تبع تابعین، علماء، اور یِمو اولیاء أسۍ مسلمان بنٲے، امہِ منٛز چھِ واریاہ کم پرسنٹیج یِمن اولیاہن ہٕنٛز یِم ییٚتِکۍ لوکل چھِ۔ باقیو چھِ ساروی پنٕنۍ وطنِ عزیز ترٲومٕتۍ۔ کانٛہہ چھُ ہمدان پٮ۪ٹھ آمُت، کانٛہہ چھُ سمنان پٮ۪ٹھ آمُت، کانٛہہ چھُ شام پٮ۪ٹھ آمُت، کانٛہہ چھُ تۄہہِ پران ہمدٲنی، کانٛہہ چھُ بغداد پٮ۪ٹھ آمُت، کانٛہہ چھُ شامی، کانٛہہ چھُ سمنانی، کانٛہہ چھُ بخاری۔ لیکن لوگو، یِمن ژۄشوٕنی چیٖزن ہٕنٛز قربٲنی چھِ نبی سٕنٛدِ زمان پٮ۪ٹھ شروع گٔمٕژ۔ یہِ چھَنہٕ گدِ پٮ۪ٹھ بِہِتھ دیٖن پھٔہلیومُت، تھٲیزیو یاد، گدٮ۪ن پٮ۪ٹھ بِہِتھ چھُنہٕ دیٖن پھٔہلیومُت کینٛہہ۔ دیٖن پھٲلاونہٕ خٲطرٕ چھِ ژورن چیٖزن ہٕنٛز قربٲنی دِژمٕژ پیغمبر صٲبن۔ کٔژن چیٖزن ہٕنٛز؟ اسلامس سربلندی خٲطرٕ، اللہ تعالیٰ سُنٛد کلمۃ الحق بلند کرنہٕ خٲطرٕ۔ امہِ خٲطرٕ چھِ سٲنۍ پیغمبر اعظمن، رسول کریمن کٔژن چیٖزن ہٕنٛز قربٲنی دِژمٕژ؟ بڑِ ؤنِو محبت سان۔ نمبر 1، پننہِ زُوٕچ قربٲنی۔ چونکہ نبی پاک صلی اللہ علیہ وسلمس اوس خداین وعدٕ دیُتمُت، ژےٚ ہیٚکہِ نہٕ مٲرِتھ کٲفِر، باقی تھٲو نہٕ کٲفرو پرگی۔ مارنس تھٲوکھا پرگی؟ سُہ چھُ بیٛاکھ سوال۔ یِمو ہیوٚک نہٕ نبی مٲرِتھ، مگر مارنٕچ کَرِ یِمو سارے پلاننگ۔ پرگی تھٲوٕکھ نہٕ۔ ییٚتہِ مکس منٛز سُہ مشہوٗر واقعہ تہِ تۄہہِ یاد آسہِ، ییٚتہِ ابو جہلن سارنٕے خاندانن ہٕنٛدۍ لُکھ جمع کٔرۍ۔ دوٚپُن، اگر بہٕ کُنُے زوٚن حملہٕ کرنہِ گژھٕ یا پننے ہوت خاندانٕکۍ لُکھ نِمکھ حملہٕ کرنہِ، أسۍ پوشو نہٕ اگر أمۍ سٕنٛدۍ خاندانٕکۍ لُکھ اورٕ کھڑا گٔے، یہِ بنہِ دۄن خاندانن جھگڑٕ۔ أمۍ کٔر بڑٕ حکمت عملی، چال سٲزی، چال بٲزی۔ أمۍ أنۍ سارنٕے خاندانن ہٕنٛدۍ لُکھ جمع کٔرِتھ۔ یِمن ہیٚتِن نوجوان، دوٚپنکھ، اَسہِ چھُ حضوٗرس پٮ۪ٹھ حملہٕ کرُن، تاکہِ یہِ گوٚژھ نہٕ أکسٕے خاندانس مٹہِ کھسُن۔ سۄ ہجرت ہجرات، یتھ منٛز گھیراو آو رسول کریمس کرنہٕ، تلوارو سۭتۍ، نیزو سۭتۍ، خنجر ہے ہے چھِ لُکھ، لورِ ہے ہے چھِ لُکھ۔ امہِ غرضہٕ خٲطرٕ کہِ أسۍ کرو حضوٗرس حملہٕ، یک بار سٲری تہٕ یہِ کرہون شہیٖد۔ مگر اللہ تعالیٰ ہن فرموس، اے محمد، یِمن یِم پنٕنۍ حربہٕ کرٕنۍ ٲسۍ، یِمو کٔرۍ۔ وۄنۍ کرو أسۍ تہِ تدبیٖر۔ بڑِ ونان چھِو نہٕ کینٛہہ، سبحان اللہ۔ أتی پٮ۪وان چھُ اعلیٰ حضرت ضرورت ترجمس۔ امام احمد رضا صٲبُن ترجمہٕ چھُ أتھی لگان ضرورت۔ اَسہِ چھَنہٕ کانٛہہ باقی ذٲتی معاملات کینٛہہ۔ البتہ جہاں توحید کی بات ہو، اَسہِ چھُ واریاہو روٚٹمُت توحیدس ٹھیکے، تِم دَپان بس اَسے ہوت چھُ توٚرمُت توحید فِکرِ۔ أتھی چھُ اللہ تعالیٰ فرماوان، ییٚلہِ یِمو مکیو کفارو سٲزش بنٲو حضوٗرس خلاف، اور یِمو کوٚر مشور، أسۍ مارہون یہِ۔ اللہ تعالیٰ فرماوان، یمکرون، یِمو لوگ مکر کرُن۔ مکر مطلب گوٚو، یِمو لٲج سٲزش کرٕنۍ، مکٲرِل کرٕنۍ حضوٗرس خلاف۔ پروردگارن دوٚپُس، میانہِ حبیب، یمکرون، یِم چھِ کران مکر، ویمکر اللہ۔ أتھۍ چھُ لگان اعلیٰ حضرت۔ مےٚ چھُنہٕ اختلاف بدل کٕہٕنۍ کٲنٛسے سۭتۍ، لیکن جہاں دین کی بات ہو، وہاں باپ بھی غلط ہو تو اسے کہنا کہ تو غلط ہے۔ ییٚلہِ أسۍ اردو ترجم باقٕے انان چھِ رٔٹِتھ سٲری، یِمن ہٕنٛدۍ تہِ چھِ دیوبند، تبلیغی، اہل حدیثی، جماعت وغیرہ سٲری۔ ییٚلہِ أسۍ یِہِنٛدۍ اردو ترجم انوکھ رٔٹِتھ، یِمو چھُ بِن دیکھے، بِن سوچے پنٕنۍ کِنۍ توحیٖدٕکۍ اعلان کٔرمٕتۍ، مگر ییٚلہِ یتھ ترجمس پٮ۪ٹھ وٲتمٕتۍ چھُن، یِمن چھُنہٕ توحیٖدُک ترجم تہِ توٚگمُت کرنُے۔ اگر کٲنٛسہِ تکلیف گژھِ نہٕ کینٛہہ، ضرورت پہ ہم دکھا سکتے ہیں، لڑائی جھگڑے نہیں ہیں، لیکن حق کی بات ہے، الحق مر، یہ ہیٚکہِ ٹیوٚٹھ تہِ ٲسِتھ، لیکن اس کو سننا پڑے گا۔ ییٚلہِ أسۍ ترجمہٕ انان چھِ، یِمو چھُ سیوٚد لیوٚکھمُت ترجم یمکرون، یعنی یِمو مکیو کٲفرو کوٚر مکر۔ کیٛاہ کوٚرُکھ؟ مکر کیٛاہ کوٚرُکھ؟ حضوٗر مارنہٕ خٲطرٕ۔ اللہ تعالیٰ دپان، ویمکر اللہ۔ بتاؤ آپ کیا ترجمہ کرو گے؟ ییٚلہِ ترجمہٕ أنِو باقین ہٕنٛدۍ، تتہِ چھُ لیکھِتھ، یِم چھِ مکر کران، خداے چھُ یورٕ واپس مکر کران۔ معاذ اللہ۔ یہ ترجمہ لکھا ہے ترجموں میں، ییٚتہِ چھِ علماء بِہِتھ، یِمن نِش سمکھزیو، یِم ہاونو ترجم۔ یِم تہِ تۄہہِ اردو ترجم، تِمن چھُنہٕ کٕہٕنۍ امہِ ساتہٕ توحیٖدُک خیال روٗدمُت۔ دم بھرنا اور ہے، میدانی عمل میں توحید دکھانا اور بات ہوتی ہے۔ عشق محبت، عشق محبت، عشق محبت، عشق محبت، عشق محبت، عشق محبت۔ آل جموں کشمیر تحریک صوت الاولیاء۔ سنو، یہ بہت اہم بات ہے۔ اچھا نا، بنی من چھُنہٕ توحیٖد۔ حنفیَن حض اعتقاد۔ اَسہِ چھُکھ وۄنۍ بریلی تہِ ناو تھوٚومُت۔ دوٚپُن، کوئی پرواہ نہیں، اَسہِ چھَنہٕ ژکھ یِوان کینٛہہ۔ بریلی وننس پٮ۪ٹھ چھَنہٕ اَسہِ، اگر کٲنٛسہِ وہابی وننس پٮ۪ٹھ ژکھ یِیہِ، نجدی وننس پٮ۪ٹھ ژکھ یِیہِ، اَسہِ چھَنہٕ بریلی وننس پٮ۪ٹھ ژکھ یِوان کینٛہہ۔ تُہۍ دٔپِو، تِمن کیٛازِ یِوان ژکھ؟ کیٛازِ تِہُنٛد یُس نجدٕ منٛز پٲدٕ گوٚمُت چھُ، تٔمۍ چھُ سورُے اسلامس خلاف کوٚرمُت۔ تٔمۍ چھُ سورُے نبی صٲبس خلاف کوٚرمُت۔ تٔمۍ چھِ سارے گُستٲخی حضوٗرس خلاف کٔرمٕژ۔ مگر یُس اَسہِ بریلی منٛز پٲدٕ گوٚمُت چھُ، ییٚمِس کُن اَسہِ نسبت چھِ، ایک جگہ دکھاؤ، ایک جگہ، ییٚتھس تٔمۍ توحیٖدس ہیرا پھیری کٔر، رسالت کِس ادبس منٛز ہیرا پھیری کٔر۔ اگر توحید سیکھنا تو اعلیٰ حضرت کی گلی کا سرمہ پہنو، توحید سمجھ میں آ جائے گا۔ اکے مثال دِمہٕ بہٕ بس، باقی تہِ پتہٕ تۄہہِ پانے وٕچھُن۔ ییٚلہِ یتھ آیتس ترجمہ آو کرنہٕ، ییٚلہِ حضوٗرس یِمو کیٛاہ کوٚر؟ ہاے شاباش، محاصرٕ کوٚرُکھ۔ أسۍ چھِ اتھ کٲشِر پٲٹھۍ ونان مکر کرُن، ژۄیہِ کرنہِ۔ مےٚ باسان توٚر فِکرِ۔ کٲشِر پٲٹھۍ ونان ژۄیہِ بناوٕنۍ۔ ییٚلہِ یِمو ژۄیہِ کرِ، یِمنٕے ژۄین چھِ ونان عربیس منٛز مکر کرُن، مکٲرۍ کرٕنۍ، ژۄیہِ بناونہِ۔ اتھ منٛز چھنہٕ صحیح نیت آسان انسانس۔ یہِ چھُ جال بچھاوان۔ اللہ تعالیٰ فرمان، یمکرون، یِمو لوگ مکر کرُن، ویمکر اللہ۔ ییٚلہِ ترجمہٕ کھوٗلِو، اتہِ چھُ یی لیکھِتھ، خداین تہِ کوٚر مکر۔ مگر اعلیٰ حضرت کے ترجمے پہ قربان ہو جاؤں۔ سبحان اللہ۔ دوٚپُن، اے توحید والیو، تۄہہِ آوٕ نا یہِ تہِ سمجھ، خدایس متعلق چھا ونان، خداے چھا مکٲرِل کران؟ سُہ تہِ چھا ژۄیہِ کران؟ سُہ تہِ چھا عامن ہٕنٛدۍ پٲٹھی مکر کران؟ اتھ چھا یِہوٚے جواب؟ أتھۍ چھُوا ناو تھوٚمُت توحید تۄہہِ؟ اے اعلیٰ حضرت، جب تیرا قلم چلا، دوٚپُن، میرا قلم میرے ہاتھ سے چلا، لیکن فیضان مصطفیٰ سے آ رہا تھا۔ نعرۂ تکبیر۔ اوے موٗجوٗب۔ نعرۂ رسالت۔ ہے جان ہماری، ہے شان ہماری۔ اوے موٗجوٗب جب آپ ترجمہ پڑھو گے، اعلیٰ حضرت چھُن ترجمہٕ کوٚرمُت، یِمو کوٚر مکر، خداین کوٚر یورٕ وکر، واللہ خیر الماکرین، خدا چھُ بہترین مکر کرن وول، بہترین مکر کرن وول، معاذ اللہ۔ اگر أکِس عامس تہِ ونو، خداے چھا مٲکِر؟ مگر یِمو چھُ لیوٚکھمُت۔ بے شک، بے شک۔ یِمو توحیدُک ٹھیکہٕ روٚٹمُت چھُ پانس، یِمو چھُ لیوٚکھمُت خدایس مٲکِر۔ مگر الحمدللہ، أسۍ ما چھِ دم بران؟ أسۍ چھِنہٕ بران دم۔ لیبل چھِ توحیدٕچ لٔجِکھ یِمن، مگر توحید چھِ ہیٚچھناوان سٲنۍ اسلاف۔ سبحان اللہ، سبحان اللہ۔ دیکھ کیا کیا اعلیٰ حضرت نے ترجمہ۔ دوٚپُن، یمکرون۔ دوٚپُن، یِم کفارو کرِ ژۄیہِ، یِمو کوٚر مکر۔ ویمکر اللہ۔ خدا چھُ اتھ مکرس بدلہٕ خفیہ تدبیر کران۔ سبحان اللہ۔ خدا چھُ اتھ مکرس واپس کیٛاہ کران؟ تدبیر کران۔ تدبیر کران۔ واللہ خیر الماکرین۔ بہترین تدبیر کرن وول چھُ ذاتِ پاکِ حضرت اللہ۔ اللہ شانہ۔ رضوی توحید آ کِنہٕ بدل کانٛہہ توحید؟ رضوی توحید۔ سون توحید چھُنہٕ خدایس مٲکِر ونُن کینٛہہ۔ سون توحید چھُ خدایس تدبیر کرن وول ونُن۔ اگر بہٕ توحید چہِ مثالہٕ یِمہٕ امہِ حوالہٕ دِنہٕ، تیٚلہِ چھُ مےٚ واریاہ ٹایم أتھۍ پٮ۪ٹھ دیُن۔ بہٕ کرٕ پننہِ عنوان کہِ حوالہٕ کتھ۔ ییٚلہِ پروردگارِ عالمیٖنن دوٚپ، یِمو کوٚر مکر، ییٚلہِ حضوٗرن دِژ زُوَس پٮ۪ٹھ حملہٕ کرنٕچ وٲرۍ وٲژ، نبی کرون شہید، معاذ اللہ، یہِ فتنے کرو مکہ منٛز ختم۔ یِم آیہِ، یِمو کوٚر مکر۔ مکر کیٛاہ کوٚرُکھ؟ سارے خاندانو منٛز أنِکھ، پلاننگ بنٲوٕکھ، ژۄیہِ کَرٮ۪کھ، حضوٗرس کرو یکجا حملہٕ۔ نیٚبٕرۍ کِنۍ کوٚرُکھ دیوارٕکۍ پٲٹھۍ تلوار کھڑا، نیزٕ کھڑا، خنجر کھڑا، لورِ کھڑا، أسۍ کرو حملہٕ۔ مگر خداین دوٚپ، مےٚ تہِ، بہٕ تہِ چھُس تدبیٖر کران۔ بہٕ چھُس پنُن تدبیٖر کران۔ اے میانہِ رۄبا، چون تدبیٖر کیٛاہ؟ دوٚپُن، میانہِ نبی ووٚتھ نیر۔ یِم آیہِ حملہٕ کرنہِ، مگر نٮ۪بر نیرِ نبی، نیرِ کپٲرۍ؟ اتہِ چھنہٕ جایی، اتہِ چھنہٕ نٮ۪بر نیرنٕے وتھٕے، اتہِ چھُنہٕ کُنہِ نٮ۪بر گُنجٲیشٕے۔ حضور علیہ السلامس فرمو میٲنۍ نبیَن، رب العالمینن فرموس، اے نبی، ووٚتھ نیر۔ حضور ووٚن علی، دوٚپنس، علی، ولہٕ از۔ از چھُے ژےٚ میٲنِس بسترس پٮ۪ٹھ آرام ترٛاوُن۔ سبحان اللہ۔ ہجرتٕچ راتھ وٲژ، از چھُے ژےٚ میٲنِس بسترس پٮ۪ٹھ شۄنٛگُن، ولہٕ ژٕ شۄنٛگ۔ علی رضی اللہ عنہ ووٚتھ، دوٚپُن، میانہِ نبی، مےٚ کیٛاہ کرُن چٲنِس بسترس؟ دوٚپنس، شۄنٛگُن چھُ، یِم چھِ مےٚ حملہٕ کرنہِ آمٕتۍ۔ غور سٔمجھِو۔ اگر کٲنٛسہِ اِنسانس فوج پُلیٖس آسہِ دَوان پتہٕ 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 پتہٕ، یِہوٚے آسہِ کُنہِ جایہِ کھٔٹِتھ بِہِتھ۔ پُلیٖسس چھِ پتہ یہِ چھُ أتی بِہِتھ۔ یہِ نیرِ، یہِ ژلہِ۔ پُلیٖسس چھُنہٕ پتہ یہِ ژلن وول چھُ کُس، مگر نفر ژوٚل۔ یہِ انہِ جایہِ یا بیٛاکھ نفر وۄنۍ بیٚہنہِ، یہِ دَپٮ۪س، "ہے، ژٕ بیٚہہ تہٕ میٛانہِ جایہِ، بہٕ ژلہٕ ہا یپٲرۍ۔" ہاے ہاے۔ دَپہِ ہا، یارٕ خبر أمِس کیٛاہ دٔلیٖل، أمِس اوس رَٹُن، أمِس پیٚیِن چوب، مےٚ رَٹن خامخا، بُتھِ یی نہٕ۔ مگر میون نبی دَپان، اے علی، آز چھُے میٛانہِ جایہِ شۄنٛگُن۔ قربان، قربان۔ آز چھُے۔ حضرت علی دَپہِ، میٛانہِ نبی، سورُے گوٚو پوٚزُے، مگر یِم تلوار وسن مےٚ، یِم نیزٕ وسن مےٚ، یِم لورِ وسن مےٚ، ییٚلہِ یِم ژےٚ ژھانڈان چھی، یِم چھی ژےٚ آمٕتۍ حملہٕ کرنہِ، مگر اتہِ لبن نہٕ یِم ژےٚ کینٛہہ۔ اتہِ وٕچھن یِم شاہِ ولایت، یِمن کوتاہ غصہٕ آسہِ، یِم دِن سٲری چوب مےٚ۔ دوٚپنس، اے نبی، ییٚلہِ چٲنۍ مرضی چھِ، بہٕ شۄنٛگہٕ چٲنِس بسترس۔ مگر فرمووُس میٲنۍ نبیَن، اے علی، ژےٚ چھے پتہ شۄنٛگُن کیٛازِ چھُے میٲنِس بسترس پٮ۪ٹھ؟ دوٚپنس، یِمنٕے ہٕنٛدۍ امانت چھِ مےٚ حوالہٕ، یِم امانت چھِ یِمن پگاہ بٲگراوٕنۍ ژےٚ۔ یِم امانت چھِ پگاہ یِمن بٲگراوٕنۍ۔ حضور حضرت علی چھُنہٕ ونان، یا رسول اللہ، بُتھِ کیٛازِ دِکھ مےٚ؟ حملہٕ چھُے گژھن وول، بُتھِ دِکھ مےٚ؟ نہ، نہ، نہ۔ أسۍ چھِ پران، مگر یِم ٲسۍ کران۔ کیٛاہ چھِ پران أسۍ؟ قربان لگنے پاے نازن میٲنۍ جوانی۔ ؤنِو، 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 قربان۔ نازن میٲنۍ امہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دیوانی۔ امہِ مایہِ چانہِ راتھ دۄہ چھُس۔ ؤنِو وۄنۍ، کُفارن یۄس کٲم کرٕنۍ ٲس، سۄ کٔرا تِمو؟ کرٕنۍ کیٛاہ ٲسٕکھ؟ حضوٗرس اوسُکھ حملہٕ، پنٕنۍ تیٲری کٔرا تِمو برابر؟ مگر اللہ تعالیٰ ہن اوس وعدٕ دیُتمُت، میانہِ نبی، ژےٚ ہیٚکنَے نہٕ کٲفِر مٲرِتھ۔ یِم ہیٚکن نہٕ مٲرِتھ۔ یِہنٛز مجال چھنہٕ کہِ ژےٚ ہیٚکنَے یِم معاذ اللہ قتل کٔرِتھ۔ باقی حضوٗرن تھوٚو ہمیشہِ پان امہِ خٲطرٕ پیش۔ بہرحال، شاہ ولایت دپان، بہٕ شۄنٛگُس، مگر یۄس نِندرٕے چھنہٕ مےٚ زانٛہہ آمٕژ، یُتھ آرامٕے چھُنہٕ مےٚ زانٛہہ آمُت، یُتھ اطمینانٕے چھُنہٕ مےٚ زانٛہہ میلیومُت۔ نیٚبٕرۍ کیٛاہ چھُ؟ امہِ دۄہ گژھِ وۄنۍ نِندرٕے۔ اللہ۔ امہِ دۄہ گوٚژھ نہٕ حظ راتس انسان ژھٹھ ژھٹھ کرُن۔ وُنۍ یِن اندر، وُنۍ مارن شوٹس۔ وُنۍ چھنہٕ پَیی کیٛاہ گژھِ، مگر علی رضی اللہ عنہ دپان، عمرِ چھنہٕ مےٚ زانٛہہ یِژھ نِندرٕے آمٕژ یِژھ مےٚ آز آیہِ۔ سبحان اللہ، سبحان اللہ۔ بلکہِ ہر رٲژ ییٚلہِ بہٕ شۄنٛگان اوسُس، بہٕ اوسُس دپان، مےٚ چھِ زندگی ہٕنٛز ٲخری راتھ۔ مگر أزچہِ رٲژ، ییٚمہِ رٲژ بہٕ نبیَن سووُس، آز دوٚپ مےٚ، آز چھُنہٕ مےٚ مَرُن کینٛہہ۔ سبحان اللہ، سبحان اللہ۔ آز چھُنہٕ مےٚ، آز چھِ لُکھ ژُوان علمِ غٲبِ رسوٗلَس پٮ۪ٹھ لڑایہِ۔ بیٚیہِ حظ مُسلمان صٲب، مُسلمان پننِس پانَس وَنان، لڑایہِ ہُنٛد موضوع چھُکھ بنوومُت، نبیَس چھا علمِ غٲب کِنہٕ نہٕ؟ أتھۍ سۭتۍ لڑٲے مُسلمان۔ اَکہِ اَندٕ چھُ دَپان اَکھ چھُ، یِہوٚے چھِ کٲم لٔجمٕژ وۄنۍ مولوِیَن۔ تھوٚوا یاد؟ لیکن صحابہ کی سنو۔ حضرت علی دپان، أزچہِ رٲژ روٗد مےٚ پوٗرٕ یقیٖن، آز چھُنہٕ مےٚ مرُن کینٛہہ۔ دوٚپُس، علی، وجہ کیٛاہ؟ دلیٖل کیٛاہ؟ دوٚپنکھ، حضوٗرن دوٚپ نہٕ صرف ژےٚ چھُے شۄنٛگُن۔ دوٚپُن، علی، ژےٚ چھی پگاہ یِہِنۍ یِم مےٚ نِش یِم امانت، یِم چھِ یِمن بٲگراوٕنۍ۔ مےٚ دوٚپ، حضوٗرن دوٚپ، یِم امانت بٲگرٲوزِ فلٲنِس فلٲنِس دیٖزِ۔ امیُک مطلب گوٚو، یوٚتام نہٕ بہٕ یِم توٚت واتناو، تب تک مجھے مرنا نہیں ہے۔ مےٚ دوٚپ، میرے مصطفیٰ نے بولا، ژےٚ چھِ یِم امانت بٲگراوٕنۍ، یوٚتامَتھ نہٕ بہٕ امانت بٲگراو، تب تک علی مرنے والا نہیں ہے۔ اللہ اکبر۔ یا رسول اللہ۔ اللہ اللہ، میانیو عزیزو، بہٕ اوسُس عرض کران، بہرحال، حضور علیہ الصلوۃ والسلامن ہٕنٛز ییٚلہِ ژورن چیٖزن ہٕنٛز قربٲنی وٕچھو، نمبر 1، بڑِ ؤنِو سٲری، جنگِ اُحد پٲیِو یاد، دندانہِ مبارک گٔے شہید رسول کریمس۔ کۄس جاے چھَنہٕ سۄ ییٚتٮ۪س نہٕ نبی کریم پانہٕ برونٛہہ برونٛہہ درٛایہِ؟ سۄ چھِ الگ کتھ کہِ رۄبن دوٚپُس، ژےٚ ہیٚکنَے نہٕ یِم لُکھ مٲرِتھ۔ مگر ؤنِو، جان، جان، جان تھووا اسلام چہِ سربلندی خٲطرٕ پیش پیش رسول کریمن۔ اسلام ما چھُ یوں ہی پھٲلیو؟ اسلام چھُ ژھانڈان محنت، اسلام چھُ ژھانڈان قربٲنی، چاہے یہِ مٲلی قربٲنی چھا، جٲنی قربٲنی چھا، وقتٕچ قربٲنی چھا، وطنٕچ قربٲنی چھا، اولادن ہٕنٛز قربٲنی چھا۔ اسلام چھُ پھٲلیومُت ہمیشہِ کمو سۭتۍ؟ اسلامٕچ سربلندی چھِ ہمیشہِ جدوجہد سۭتۍ، محنتہٕ سۭتۍ، قربٲنیو سۭتۍ۔ قتل حسین، اسلام۔ میانیو عزیزو بزرگو، ییٚلہِ وۄنۍ نبی پاکن ہٕنٛز زندگی سٲری وٕچھو، ؤنِو مےٚ دِیِو جواب، جٲنی قربٲنی دِژکھا؟ ؤنِو، جٲنی قربٲنی گٔے، زُو تھووُن ہمیشہِ پیش۔ دِیِو جواب، ؤنِو، وطنٕچ قربٲنی دِژنا؟ ؤنِو، اولادن ہٕنٛز قربٲنی دِژنا کربلہٕ کِس میدانس منٛز؟ بے نام قربٲنی کینٛہہ۔ کٲنٛسہِ چھُ نیٚچوٗ قربان گژھان پتہٕ، گۄڈٕ چھُ سُہ شہیٖد گژھان، گۄڈٕ چھُ سُہ وفات کران، ادٕ چھُ مٲلِس ماجہِ لگان پتہ، مےٚ گُزریو نیٚچوٗ، مگر میون حسین، نبی سُنٛد لختِ جگر، اکہِ اندٕ زٮ۪وان نیٚچوٗ، دوٚیمہِ طرفہٕ جبریٖل یِوان، اے نبی، ییٚمِس بچس تھلہِ تل چھُکھ وٕچھان، چٲنی اُمت کرِ ییٚمِس بے دردی سان قتل تہٕ شہیٖد۔ دُنیہکٮ۪ن مالٮ۪ن چھِ بچہِ مران، ادٕ چھکھ پتہ لگان بچہِ موٗد، مگر میٲنِس نبیَس زاے اولاد، پنٕنۍ فرزند، کورِ ہٕنٛدۍ فرزند، یِمن دوٚپُن، نہ، یِم چھِ میٲنی اولاد۔ یِم زاے اکہِ اندٕ، وُنہِ ٲسۍ دۄدٕے چٮ۪وان تہٕ یِہنٛدِ وفاتٕچ خبر آیہِ گۄڈَے دِنہٕ۔ میٲنۍ نبیَن ما موٚنگ زانٛہہ دُعا، خدایا، یِم گٔژھۍ نہٕ مرٕنۍ کینٛہہ، یِم گٔژھۍ بچٕنۍ۔ نہ، نہ، بلکہِ رسول کریمن کٔر یِمن تربیت امے غرضہٕ خٲطرٕ کہ ان کو کربلا میں جا کے اسلام کی حفاظت کے لیے اپنی جان قربان کرنی ہے۔ ییٚلہِ وطنِ عزیز وٕچھِو تہٕ میٲنۍ رسول کریمن ترٛوو وطنِ عزیز۔ ژۄشوٕنی چیٖزن ہٕنٛز قربٲنی دِژا رسول کریمن۔ امہِ پتہٕ ییٚلہِ وۄنۍ یِہنٛدٮ۪ن صحابن ہُنٛد مطالعہ کٔرِو، ایک ایک صحابی کو دیکھو، مال تہِ قربان، جان تہِ قربان، اولاد تہِ قربان اور وطن تہِ۔ صحابو کٔر نا ہجرت؟ ؤنِو، صحابو دِتۍ نا پنٕنۍ زُو؟ صحابو دِتۍ نا پنٕنۍ اولاد؟ صحابو کوٚر نا پنُن مال خرٕچ؟ کیازِ؟ پروردگار عالمین دپان، لن تنالوا البر حتى تنفقوا مما تحبون۔ توٚتام وٲتِو نہٕ تُہۍ منزلن، مقصدن، نیکین کینٛہہ، یوٚتامتھ نہٕ تُہۍ پنٕنۍ پسندیدٕ چیٖز کٔرِو خرٕچ خداے سٕنٛدِ۔ توٚتام وٲتِو نہٕ تُہۍ منزلن، حتى تنفقوا، یوٚتام نہٕ خرچٲیِو، مما تحبون، تہِ یہِ تۄہہِ پسند چھُ۔ شاباش۔ تہِ یہِ تۄہہِ پسند چھُ۔ اتھ پسند پٮ۪ٹھ گژھِ تۄہہِ آسٕنۍ ساروی کھۄتہٕ زیادٕ پسند پننِس خداے سٕنٛز پسند۔ حقیقی مومن چھُ تٔمسٕے ونان یُس پننٮ۪ن سارنٕے پسندن پٮ۪ٹھ کٔمۍ سٕنٛز پسند اعلیٰ تھایہِ۔ بس، یہِ چھُ میون پیغام۔ یِہوٚے چھُ أزکِس ذی الحجہ رٮ۪تُک تہِ پیغام اور یِہوٚے چھُ آیندٕ یِوان والہِ رٮ۪تُک تہِ۔ تلہ بڑِ ؤنِو سٲری۔ یِہوٚے چھُ اسلٲمی ؤری کہِ ٲخری رٮ۪تُک تہِ پیغام، یِہوٚے چھُ اسلٲمی ؤری کہِ گۄڈنِکہِ۔ آیہِ شاباش۔ اگر أسۍ وۄنۍ 10 ذی الحجہ وٕچھو، قربٲنی، ہاں، ؤنِو سٲری۔ اگر أسۍ 18 ذی الحجہ وٕچھو، حضرت عثمانِ غنی، 18 ذی الحجہ یُس راتھ گُزریو دۄہ، کٔمۍ دِژمٕژ جانٕچ قربٲنی؟ ؤنِو، پٔکِو برونٛہہ۔ 10 ذی الحجہ، ییٚلہِ ابراہیم یاد کٔرِون، "واذکر فی الکتاب ابراہیم"، رب العالمین دپان، ابراہیم کٔرِون یاد۔ یاد کیازِ کٔرِہُن؟ تٔمۍ سٕنٛز تِم قربٲنی کٔرِو یاد، تٔمۍ سُنٛد سُہ بارگاہ یزدی منٛز پرٛٮ۪تھ کانٛہہ چیٖز قربان کرُن تھٲیِو یاد۔ حضرت عثمان سٕنٛز قربٲنی تھٲیِو یاد۔ 18 ذی الحجہ، پٔکِو برونٛہہ، ٲخری ذی الحجہ پٲیِو یاد، فاروق اعظم سٕنٛز قربٲنی پیٚیِو یاد۔ ذی الحجس اندر چھِ اسہِ، اگر أسۍ اصل پٲٹھۍ غور کرو، شیٚیمہِ ذی الحجہ پٮ۪ٹھے۔ شیٚیمہِ ذی الحجہ گوٚو شاہ ہمدان سُنٛد عُرس۔ بڑِ ؤنِو۔ شیٚیمہِ ذی الحجہ گوٚو ییٚمۍ وطنٕچ قربٲنی دِژ دیٖنہٕ خٲطرٕ، اسلام چہِ سربلندی خٲطرٕ، ییٚمۍ مالٕچ قربٲنی دِژ، یُس ایران پٮ۪ٹھ ووت، ہمدان پٮ۪ٹھ ووت، چانہِ کٔشیٖرِ اسلامٕچ دعوت ہٮ۪تھ، دیٖنٕچ دعوت ہٮ۪تھ، وطنِ عزیز ترٛوو نا۔ مٲلی قربٲنی دِژ نا، زُوٕچ قربٲنی دِژ نا۔ ییٚلہِ پیٖر پنچال پہاڑی پٮ۪ٹھ اوس پکان، شاہ ہمدان کٔشیٖرِ اوس یِوان، 700 سادات کرام ٲسۍ سۭتۍ۔ اتہِ پیٚیہِ أکِس مُریٖدس نظر شاہ ہمدان سٕنٛدٮ۪ن پاین کُن، یِم وٕچھن زخمی گٔمٕتۍ۔ کیٛاہ گٔمٕتۍ؟ یِمن وسان خوٗن۔ مُریٖد گوٚو بڑٕ مغموم۔ دوٚپُن، حضرت، تُہۍ وٕچھِو، تۄہہِ کوٗتاہ تکلیٖف ووت۔ شاہ ہمدانن فرموس، ہتا مُریٖد، میانٮ۪ن کھورن ہُنٛد یہِ خوٗن چھُ یتھ یِوان، میٲنِس جدِ امجد نبی پاکن ہٕنٛدِ جنگِ احدُک دندانہِ مبارک شہیٖد گژھُن چھُے نا اتھِ یِوان کینٛہہ۔ اے میانیو عزیزو، میانیو بزرگو، شیٚیمہِ ذی الحجہ پٲیُن کُس یاد؟ نہ، سٲری دِیِو مےٚ بہٕ زن۔ شیٚیمہِ ذی الحجہ چھِنہٕ أسۍ کران یاد کُس؟ مگر بے ادبی معاف، صرف یاد پاونُک چھُنہٕ میون مطلب عُرس مناوُن۔ یتھ أسۍ وۄرثہٕ مناوان چھِ، وۄرثہٕ منوو تہٕ گوٚو۔ زنٮ۪ن مردن ہُنٛد خلط ملط غٲر شرعی کامہِ کرِ، حیا نہٕ کُنے، تقویٰ نہٕ کُنے، نماز نہٕ کُنے، عُرس تہِ مناوان، پردٕ نہٕ کُنے، عبادت نہٕ کُنے۔ یہِ چھُنہٕ میون مُراد یاد کرُن کینٛہہ۔ میانہِ وننُک معنی چھُ مُراد یہِ، شاہ ہمدانن ترٛووا رۄب سٕنٛدِ رضا خٲطرٕ پنُن وطنِ عزیز کِنہٕ کِہیٖنۍ نہٕ؟ کٲشرٮ۪و دِژ سا رۄپیہِ؟ بڑِ ؤنِوا، ییٚتہِ کُس دِیَس رۄپیہِ؟ ییٚتہِ ٲسۍ کٲفرٕے ہو۔ رۄپیہِ کُس دِیہِ ہے؟ ہدیہِ کُس دِیہِ ہے؟ ییٚتہِ کُس نیرِ ہے مالہٕ ترٛاونہِ بٕتھِ شاہ ہمدانس؟ ییٚتہِ اوس کُفرستان۔ تیٚلہِ دپ، پنُن مال خرچٲوِتھ دعوت دین ہٮ۪تھ، مٲلی تہِ قربٲنی، وطنٕچ تہِ قربٲنی، جٲنی تہِ قربٲنی، اولاد ہٮ۪تھ کٔشیٖرِ حٲضِر۔ کُس؟ کمہِ خٲطرٕ؟ اسلام چہِ سربلندی خٲطرٕ، دین چہِ دعوت خٲطرٕ، بندگانِ خداے رلاوٕنۍ کٔمِس سۭتۍ؟ مےٚ ووٚن اوے، ییٚتہِ کُس دِیہِ رۄپیہِ، ییٚتہِ کُس دِیہِ ہے انعام، ییٚتہِ کُس دِیہِ ہے تحفہٕ، ییٚتہِ کُس ترٛایہِ ہے مالہٕ نٲلۍ، ییٚتہِ کُس چھکہِ ہے پوش، ییٚتہِ اوس کُفرستانٕے ہر طرفہٕ۔ میٲنۍ نبیَن فرمووُس ایران ہمدان چہِ مسجد منٛز، فرمونس، او میرے بیٹے علی، ییٚتہِ کیٛاہ چھُکھ کران ہمدانس اندر؟ تجھے کشمیر جانا پڑے گا، لوگوں کو دین میں، اسلام میں داخل کرنا ہے۔ فاقہٕ دی دِلہِ، محنت کٔرۍ کٔرۍ، مشقت کٔرۍ کٔرۍ، دیٖنٕچ دعوت دِژ شاہ ہمدانن۔ أسۍ جُڑٲیِن پروردگار عالمیٖنس سۭتۍ۔ اوے دوٚپُم، شیٚیِم ییٚلہِ یاد کٔرِو، حضرت شاہ ہمدان پیٚیوٕ یاد، أمۍ کۄس قۄربٲنی دِژ، أمۍ کٕم چیٖز کٔرۍ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ، زُو تہِ خرٕچ، اولاد تہِ خرٕچ، مال تہِ خرٕچ، تہٕ وطنِ عزیز تہِ۔ پٔکِو برونٛہہ، ییٚلہِ 10 ذی الحجہ یاد کٔرِو میانیو عزیزو، دٔہمہِ ذی الحجہ چھُ رۄب اورَے ونان قرآنس منٛز کٔرِہُن حضرت، واذکر فی الکتاب ابراہیم، یاد کٔرِہُن کتابہِ منٛز ابراہیم۔ یہِ چھُ اورَے ونان پروردگار، ابراہیم کٔرِہُن یاد۔ ابراہیم کیازِ کٔرِہُن یاد؟ دِیِو جواب، تٔمۍ چھا زُوٕچ قۄربٲنی دِژمٕژ؟ نارس آو نہٕ حض ترٛاونہٕ۔ کُس؟ دٔہمہِ ذی الحج چھنہٕ ناٹے یوت کھیٚنہِ کینٛہہ۔ یہِ اَسہِ مقصد تھوٚمُت چھُ یاد دٔہمہِ ذی الحجہ، امہِ کِس فلسفس پٮ۪ٹھ چھُ غور کرُن۔ اصل مقصد چھُ یِہوٚے۔ رۄب چھُنہ دپان، مےٚ چھُنہٕ قۄربان جانور ہُنٛد ماز تہٕ خوٗن واتان کینٛہہ۔ تقویٰ۔ اصل چھُ وٕچھُن اَسہِ کیٛاہ گوٚو حٲصِل۔ دٔہمہِ ذی الحجہ اگر ابراہیم اَسہِ یاد کوٚر، یہِ کوٚرا صرف جانور ذبح کرنہٕ تہٕ ناٹہٕ کھٮ۪نہٕ سۭتی یوت یاد؟ کِنہٕ اَسہِ تہِ توٚر فِکرِ خۄداے سٕنٛز رضا کتھ چھُ ناو؟ کِنہٕ اَسہِ تہِ توٚر فِکرِ پنُن پان، پنُن جان، پنُن مال، پنُن وطن خۄداے سٕنٛزِ مرضی برونٛہہ کنہِ قۄربان کرنٕچ تعلیٖم یۄس خلیل اللہ دِژ، کیٛاہ اَسہِ تہِ چھا سۄ میلیمٕژ کِنہٕ کِہیٖنۍ نہٕ؟ کیٛاہ تٔمۍ سُہ ووت نا نارس منٛز؟ کَنہِ رضا۔ نار آو نہ حض زالنہٕ۔ یہِ چھُنہ پَیی نار زالہِ اِنسانَس۔ مگر خلیل اللہ اوس رۄب سُنٛد پیغمبر، یہِ ما اوس عام؟ دوٚپنَس، خلیل اللہ، تیار گژھ۔ اسلامٕچ حقانیت چھِ واضح کرٕنۍ، اسلامٕچ صداقت چھِ واضح کرٕنۍ۔ دٲخل گژھ نارس اندر، کر توکل۔ مگر معموٗل چھُ یِہوٚے، نارٕچ کٲم چھِ زالٕنۍ۔ امہِ نارٕ بغٲر تہِ اگر کُنہِ ساتہٕ خلیل اللہ أنٛگٕج ترٛایہِ ہے نارس منٛز، سُہ نار زالہِ ہے، کیونکہ نارٕچ فطرتھٕے چھِ۔ یُس وۄنۍ ؤری بعد نار آسہِ آمُت تیار کرنہٕ، یہِ کوتاہ خطرناک آسہِ۔ أتھۍ منٛز نزدیٖک وٲتِتھ نہٕ کینٛہہ، اکھ مِشیٖن أنِکھ یتھ أسۍ ٹینک آز ونان چھِ، أتھۍ منٛز ابراہیم علیہ السلام تھاوُن، پتہٕ واریاہ کلوٗمیٹر دوٗرِ ترٛاوُن، کیازِ نارُک تژر اوس یوٗتاہ، اتھ ٲسۍ نہٕ نزدیٖک ہٮ۪کان گٔژھِتھ کینٛہہ۔ خلیل اللہس چھنہٕ رویس کٕہٕنۍ تبدیٖلی، کٕہٕنۍ تبدیٖلی۔ کیازِ أمِس چھُنہ یقیٖن محکم کٔمِس پٮ۪ٹھ؟ پننِس خۄدایس پٮ۪ٹھ۔ پروردگارن دوٚپُس، ژےٚ چھے آز اسلامٕچ حقانیت کرٕنۍ نٔنۍ۔ خلیل اللہ ترجا۔ عقل چھِ ونان نار زالہِ، عشق چھُ دپان عاشق سُے گوٚو یُس عشق نار دزے، سۄن زن پرٛزلیس پننُے پان۔ اتہِ چھُ خطرناک عشقُک نار آسان، یہِ دُنیاہُک نار چھُنہٕ اتہِ پتہٕ مُجرا۔ عاشق سُے گوٚو ییٚمۍ رۄبس سۭتۍ عشق کوٚر، پروردگارس سۭتۍ عشق کوٚر، یہِ چھُنہٕ یِمن دُنیا کٮ۪ن معموٗلی معاملن ڈرن وول آسان، یہِ چھُ آسان کامل تہٕ مکمل یقیٖن وول۔ أمِس چھِ سٲری غم، سٲرے رُکاوٹہٕ ختم گژھان پتہٕ پانے۔ عاشق سُے گوٚو یُس عشق نار دزے، سۄن زن پرٛزلیس۔ عشقُن دود یس وٲنِج سنے، سُے ید واتی۔ خلیل اللہ دوٚپ رب العالمین، مہ ڈر، بس۔ اللہ تبارک و تعالیٰ ہس پٮ۪ٹھ یہِ متوکل آسان کامل۔ پروردگار دپان، ییٚلہِ یہِ اوٚت ووت، قلنا، اسہِ ووٚن، یا نار، اسہِ ووٚن نارس، اے نار، کونی برداً، ٹھنڈ گژھ ابراہیمس پٮ۪ٹھ۔ ؤنِو بڑِ۔ ییٚلہِ خلیل اللہ یاد کٔرِوُن، یِمن سارنٕے پٮ۪ٹھ چھُ غور کرُن۔ خۄداے سُنٛد توحیٖد چھُ پرٛزناوُن، رۄب سُنٛد آسُن چھُ پرٛزناوُن، خداے سٕنٛز معرفت چھِ حٲصِل کرٕنۍ ابراہیم یاد کرنہٕ سۭتۍ۔ رب دپان، اسہِ ووٚن کتھ؟ کیٛاہ؟ کونی بردا، اے نار گژھ ٹھنڈ۔ مگر سۭتۍ ووٚننس بیٛاکھ لفظ، وسلاما۔ مفسرین کرام فرماوان، اگر اللہ تعالیٰ صرف نارس ونہِ ہے، اے نار ٹھنڈ گژھ، یہِ گژھِ ہے یوٗتاہ ٹھنڈ، یوٗتاہ ٹھنڈ، نار دی ہے نہٕ خلیل اللہس تکلیف تیوٗتاہ، یوٗتاہ یہِ ٹھنڈی تکلیف دی ہے پتہٕ۔ تیوٗتاہ گژھِ ہے یہِ ٹھنڈ۔ مگر پروردگارن ووٚنُس سۭتی، بردا وسلاما۔ شاباش، شاباش، بردا، اے نار، ٹھنڈ گژھ، مگر سلامتی وول بن۔ رب اوس زانان، اگر مےٚ بردنٕے ہوت ووٚن، یہِ روزِ ٹھنڈ گژھان۔ یہِ گژھِ تیوٗتاہ ٹھنڈ، ابراہیم علیہ السلامس واتہِ تکلیف۔ اوے ووٚن مےٚ سۭتی، بڑِ ؤنِوٕ، بردا، بردا، اے نار ٹھنڈ گژھ، مگر سۭتی گژھ سلامتی وول۔ یِہوٚے گٔے معرفت خدٲیی۔ یی ونان پروردگار، واذکر فی الکتاب ابراہیم۔ اگر میٲنۍ معرفت چھو حٲصِل کرٕنۍ، خلیل اللہ کٔرِوُن یاد، معرفت میلوٕ۔ اگر قربٲنی چھو ہیٚچھِنۍ، دِیِو نظر، خلیل اللہ دِوان پننٮ۪ن گرٕ واجنٮ۪ن ہٕنٛز سۄ جُدٲیی قربٲنی، یتھ منٛز تٔمِس وننہٕ آو، یہِ پنُن بچہٕ، پنُن فرزند، پنٕنۍ گرٕ واجِنۍ، یِم ترٛاوُکھ دوٗر جایہِ، جواب تہِ دیٖزٮ۪کھ نہٕ واپس یورٕ کینٛہہ۔ کھلِس کھروتس منٛز آیہِ ترٛاونہٕ، گرٕ واجِنۍ ؤژھ یورٕ، اے خلیل اللہ، أسۍ کیٛازِ ترٛٲیِتھ یتھ سرِ راہ، ییٚتہِ نَے نہ آب، نہ لُکھ، نہ مخلوق، نہ سبزی، نہ کانٛہہ چیٖزا، نہ سبزی، نہ کھٮ۪ن، نہ فصل۔ أسۍ کیٛازِ ترٛٲیِتھ زٕے ماجہِ پٔتٕر تنہٲیی منٛز؟ مگر خلیل اللہ چھُنہٕ واپس دِوان جوابٕے۔ یِہوٚے گوٚو یاد کٔرِہُن ابراہیم۔ قربٲنیو بغٲر چھُنہٕ دیٖن پھلان تہٕ پھوٗلان کینٛہہ۔ قربٲنیو بغٲر چھُنہٕ اللہ تعالیٰ سُنٛد منزل حٲصِل گژھان۔ قربٲنیو بغٲر چھَنہٕ قربتِ مولا حٲصِل گژھان۔ گدِ پٮ۪ٹھ بیٚہنہٕ سۭتۍ چھَنہٕ انسان منزلن واتان کینٛہہ۔ اس کے لیے قربانیوں کی ضرورت ہوتی ہے۔ تن، من، جان، مال، وطن کی قربانی جس نے جس نے دی، وہ منزل پاتا گیا، وہ قربت مولا حاصل کرتا گیا، وہ اللہ کی رضا کو حاصل کرتا گیا۔ ییٚمۍ پرٛٮ۪تھ کُنہِ چیٖزٕچ قربٲنی پیش۔ خلیل اللہ حض ووٚن پننہِ گرٕ واجنہِ، أسۍ کیٛازِ ترٛٲیِتھ تنہٲیی منٛز؟ أمِس باسیو، خلیل اللہ ترٛایہِ نہٕ ہنٛگتہٕ منٛگے۔ أمۍ دوٚپُس، یہِ چھُ یا خۄداے سُنٛد آرڈر؟ یہِ گوٚژھس وَنُن۔ سٲری دِیِو مےٚ جواب۔ یہِ چھُنہٕ یوٗں ہی کینٛہہ، یہِ چھِ تربیت۔ یہِ چھِ عیالس، بڑِ ؤنِو، بڑِ سٲری۔ یہِ چھِ عیالس، یۄس اَسہِ ترٛٲومٕژ چھِ۔ یہِ چھِ عیالس تربیت۔ امہِ تربیتُک چھُ اللہ تعالیٰ قرآنِ پاکس منٛز پانے بیان فرماوان۔ دپان، اذ قال ربہ اسلم۔ ییٚلہِ ابراہیمس خداین ووٚن، تسلیم کر۔ قال اسلمت لرب العالمین۔ خلیل اللہن فرمو، مےٚ ہسا کوٚر تسلیم، مگر اوٚتُے تام نہٕ کینٛہہ۔ امہِ پتہٕ کٔرٕن امِچ تربیت پننِس عیالس۔ اللہ تعالیٰ فرمان، امِچ تربیت کٔر حضرت ابراہیمن، ووصی بہا، امچی وصیت کٔرٕن۔ کمِچ وصیت؟ کہ مےٚ کوٚر تسلیم حکمِ خدا، مےٚ جھکوو پنُن قلب برضائے ذاتِ پاکِ حضرت۔ اکھ جھکووُن پانہٕ، امِچ تربیت کتھ کٔرٕن؟ دِیِو سٲری مےٚ جواب، امِچ تربیت کتھ کٔرٕن؟ یۄس تربیت اَسہِ ٹوٹل ترٛٲومٕژ چھِ۔ تربیت کرِ کُس عیالس، ییٚلہِ نہٕ مٲلِس ماجہِ گۄڈٕ پانسٕے تربیت چھِ؟ مےٚ دیٖزیو معٲفی، معذرت کے ساتھ عرض کر رہا ہوں۔ مےٚ چھُ تھوڑا منٛزٕ شرمہِ سۭتۍ کلہٕ جُکان، ییٚلہِ مےٚ میٖڈیا وول یِوان، دپان، "ژٕ ہسا چھُکھ جنوٗبی کشمیٖرس سۭتۍ تعلق تھاوان۔" مگر جنوٗبی کشمیٖرس منٛز ہسا چھِ خودکشی ہٕنٛدۍ تہِ واقعہ زیادٕ تہٕ منشیاتٕکۍ تہِ واقعہ زیادٕ۔ أسۍ چھِنہٕ حض جنوٗبی کشمیٖرٕکۍ؟ ؤنِو سٲری۔ دپان، نہ حض، یہِ کیٛاہ دٔلیٖل؟ میانیو عزیزو، میں گزارش کرنا چاہتا ہوں، اگر ابراہیم یاد کرُن چھُنا، تیٚلہِ چھَنہٕ بجہِ عیٖز ہٕنٛز ناٹے ہوت کھیٚنۍ کینٛہہ۔ تیٚلہِ چھُ پانہٕ تہِ تسلیٖم کرُن، عیالس تہِ چھِ امِچ تربیت کرٕنۍ۔ پانہٕ تہِ چھُ پنُن کلہٕ خۄداے سٕنٛدِ بارگاہہِ منٛز جھُکاوُن، عیالس تہِ چھِ امِچ تربیت کرٕنۍ۔ یِہوٚے چھُ بجہِ عیٖز ہُنٛد فلسفہٕ۔ مےٚ کُن چھُوا؟ یِہوٚے چھُ بجہِ عیٖز ہُنٛد فلسفہٕ۔ مگر میں بہت افسوس سے یہ کہنا چاہتا ہوں، یتھ گرس منٛز نہٕ مول موجی نماز گزار آسہِ، اولادن کیٛاہ بنہِ؟ یتھ گرس منٛز ٲنہِ بانگہِ وِزِ مول موج موبایل ہٮ۪تھ تہٕ بیٚیہِ ٹی وی یس برونٛٹھ کنہِ بِہِتھ آسہِ، اس گھر کے چھوٹے چھوٹے بچوں اور بچیوں کی تربیت کا کیا حال ہوگا؟ مےٚ کُن چھِو سٲری؟ تربیت چھنہٕ حض مالٮ۪ن ماجٮ۪ن کرٕنۍ کٕمن؟ تربیت خٲطرٕ چھنہٕ لوٗر تُلٕنۍ کینٛہہ۔ یہِ کتھ بوٗزِو۔ کٲنٛسہِ ما آسہِ خیال، بہٕ والہٕ بچن لورِ تہٕ اَمے سۭتۍ سُدھارکھ یہِ۔ اسلامن دوٚپ، 10 ؤرین چھُنہٕ بچن لاینُے جٲیزٕے۔ ساروی کھۄتہٕ بٔڑ ذمہٕ دٲری چھِ أکِس مُسلمانس، سۄ گٔے نماز۔ کیٛاہ؟ ؤنِو سٲری۔ امہِ کھۄتہٕ بٔڑ ذمہٕ دٲری چھنہٕ أکِس بحیثیت مُسلمان دُنیاہس منٛز کٕہٕنۍ اَسہِ۔ ساروی کھۄتہٕ گۄڈٕنِچ بٔڑ ذمہٕ دٲری سۄ کیٛاہ چھِ؟ مگر اسلام دپان، بچہِ لٲگِوکھ 7 وُہرِ پٮ۪ٹھ نمازِ کُن، مگر 10 ؤرین تام لٲگۍزیوکھ نہٕ کینٛہہ۔ اگر 10 وُہرِ پٮ۪ٹھ ترٛاین نماز، ادٕ کٔرِو شروع یِمن لایُن۔ کٔژِ وُہرِ پٮ۪ٹھ؟ اوے دوٚپُم، اگر لاینہٕ سۭتۍ آسن بچہِ سُدران، تیٚلہِ دَپہِ ہا حضوٗر، گۄڈٕنِکۍ دۄہ پٮ۪ٹھ لٲگِو پِٹٲے کرٕنۍ۔ ؤنِو۔ اسہِ ییٚلہِ سانٮ۪ن مالٮ۪ن ماجٮ۪ن آز چھُ اکثر مسلہٕ یِوان، تھپیڑو بغٲر نہ تُلہو نہٕ شُر نہ ترٛاوہو۔ مول موج وۄتھان، ہتہٕ حض کلہٕ دود چھُم تُلمُت یِمو، یہِ چھا یورُک مانان؟ ہتہٕ حض چوب کۭتیاہ چھِ أمِس پٮ۪وان؟ ہتہٕ حض خۄداے چھُ حٲفظ۔ اگر چوبو سۭتۍ بچہِ آسہِ ہے نا سُدران، تیٚلہِ دَپہِ ہے نبی لٲیِو۔ حضوٗرو دوٚپ، نمازِ پٮ۪ٹھ تہِ لٲیزیو نہٕ بچن 10 ؤرین تام کینٛہہ۔ خبر تھوڑا چھا کینٛہہ سمجھ یِوان؟ لایُن چھُنہٕ۔ وۄنۍ دٔپِو تُہۍ، جناب، تیٚلہِ کِتھ پٲٹھۍ کرو أسۍ تربیت ییٚلہِ نہٕ لایو؟ اسلامن ووٚن کر، 1400 ؤری برونٛٹھ بچن مہٕ لٲیِو۔ دُنیہکِس ساینسس پیوٚو آز وۄنۍ سکوٗلن منٛز دوٚپُن، لورِ کٔرِو بنٛد۔ تلا بڑِ ؤنِو سبحان اللہ۔ ہمیں اسلام ہی کو فالو کرنا پڑے گا، اسی میں ہماری نجات ہے۔ وۄنۍ سکوٗلن منٛز آیا پابندی لورٮ۪ن وۄنۍ لگاونہٕ کِنہٕ کِہیٖنۍ؟ اَسہِ چھِ پیٚمژٕ لورِ پننِس دورس منٛز، تۄہہِ تہِ آسِوٕ خبر کۭتیاہن پیٚمژٕ۔ اُستادو حض لویمُت بڑاے پٮ۪ٹھ، مگر وۄنۍ چھُنہٕ اجازتٕے۔ وۄنۍ آو روٗل قانوٗن، گورنمنٹن کر لگاو بین۔ سکوٗلن منٛز گژھِ نہٕ اُستادس لوٗر اَتھس کٮ۪تھ آسنی۔ گوٚو وۄنۍ توٚر تِمن تہِ فِکرِ، لورِ سۭتۍ چھُنہٕ بچہِ سُدرن وول۔ نہ، نہ، نہ۔ مےٚ دوٚپ، قۄربان لٔگِو پننِس نبیَس، میٲنۍ نبیَن یہِ ٲس کتھ 1400 ؤری برونٛہہ ہیٚچھنٲو۔ آز پیوٚو دُنیہکٮ۪ن معلمن تہِ تی مانُن، یہِ ٲس کتھ معلم اعظمن برونٛٹھ ؤنمٕژ چھِ 1400 ؤری، لوٗر مہٕ وٲیِو کینٛہہ۔ اے نبی، تیٚلہِ وَن مےٚ تربیت کمہِ آیہِ کرو؟ دوٚپُن، تم خود نیک بنو، نیکی کرو، تمہارے بچے تمہیں دیکھ دیکھ کے نیک بن جائیں گے۔ ییٚلہِ بانگہِ ہُنٛد ٹایم ووت، کٔرِو سا سٹاپ سورُے۔ یہِ کٕمن نِش چھا، لۄکٹٮ۪ن کرُن کِنہٕ بڑٮ۪ن؟ ہاں؟ ییٚلہِ بٔڑۍ بانگ بوٗز، أمۍ دوٚپ، کٔرِو سا ژھۄپہٕ ہے۔ یہِ چھُ تربیت۔ یہِ چھِ تربیت۔ مول کرِ اَمے ساتہٕ شور، ہُمن دَپہِ بچن، ژھۄپہٕ کٔرِو، بانگ چھِ گژھان۔ یہِ کیٛاہ مطلب آو؟ مٲلِس چھُ ماحول بناوُن گرِ۔ یُتھُے بانگ گٔے ہے، مٲلۍ کٔر نا ژھۄپہٕ، ماجہِ کٔر نا ژھۄپہٕ، موبایل گوٚو نا بنٛد، ٹی وی گوٚو نا بنٛد۔ یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ، ہاے ہاے ہاے۔ وۄنۍ ما پیٚیہِ لوٗر تُلنٕچ ضروٗرتھٕے؟ تَلہ بڑِ ؤنِو سٲری۔ ییٚلہِ بانگ گٔے، مٲلۍ تہِ بنوو وضوٗ، ماجہِ تہِ بنوو وضوٗ۔ بنٛد کٔرِو سا، نمازِ ہُنٛد ٹایم ہسا ووت، تیٲری کٔرِو کمِچ؟ اب مجھے بتاؤ، تۄہہِ آسِوٕ آز تہِ وٕچھمُت، اگر موج نماز آسان پران، أمِس چھِ لۄکٕٹ بچی یِوان، بچی یِوان لرِ، یہِ تہِ کران اللہ۔ أمِس چھَنہٕ پَیی آسان نٮ۪ماز کیٛاہ گٔے، سجدٕ کیٛاہ گٔے، مگر ماجہِ وٕچھن سجدٕ کران، یہِ تہِ کران سجدٕ، مٲلِس وٕچھن سجدٕ کران، یہِ تہِ کران۔ ؤنِو وۄنۍ، لوڑیو سۭتۍ چھَنہٕ تربیت گرن منٛز کرٕنۍ کینٛہہ، بلکہِ مٲلِس ماجہِ چھُ پانے رُت بنُن، نیک بنُن، دیندار بنُن، تقوی شعار بنُن، پرہیزگار بنُن۔ بچے دیکھ دیکھ کے نیک بن جائیں گے۔ یہے گٔے وصیت کرٕنۍ۔ مگر میانیو عزیزو، کرِ کُسُے یِمن تربیت؟ یِم منشیاتن پتہٕ لٔگۍ۔ ییٚلہِ مولٕے گۄڈٕ نشیلن چیٖزن ہُنٛد عٲدی بنیو، بچے کو تو برا بننا ہی ہے۔ ییٚلہِ مٲلۍ حرام دولت أنۍ کمٲے کمٲے، رُشوت کمٲے کمٲے أنِن، ژوٚرٕ کامہِ کرن، ملاوٹ کرن، دھوکہٕ دی دی رۄپیہِ کماین، حرام کٔرۍ کٔرۍ رۄپیہِ انن، أتھۍ پٮ۪ٹھ پٲلِن اولاد۔ ان کو تو منشیات کا عادی بننا ہی ہے، ان کو تو ڈرگس کے عادی بننا ہی بننا ہے۔ یِمن چھِ خودکشی کرنہِ، اتھ کیٛاہ کرن؟ یِمن چھَنا پَے أسۍ کتھ پٮ۪ٹھ چھِ پلیمٕتۍ۔ اوے دپان رب العالمین، ییٚلہِ پروردگارن خلیل اللہس ووٚن، تسلیم کر، أمۍ دوٚپ، رۄبا، مےٚ کوٚر تسلیم، مگر وۄنۍ کوٚرُن نہٕ تسلیمٕے یوت کینٛہہ۔ ووصى بها بنيه۔ امچی وصیت کٔرٕن پننٮ۪ن اولادن۔ یہِ پانہٕ اپنووُن، شاباش، جواب دِیِو اَکہِ لٹہِ۔ یہِ پانہٕ اپنووُن، یہِ پانہٕ عملووُن، یہِ پانہٕ تسلیم کوٚرُن، امچی نصیحت تہٕ وصیت کٔرٕن کمن؟ وۄنۍ کمن چھُ گۄڈٕ اپناوُن؟ کروا انشاءاللہ رحمان صحیح؟ اوے پیو ونُن پتہٕ شاہ عاشقس، دوٚپُن، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی۔ وٕچھِو پتہٕ کمہِ آیہِ چھِ اولاد تہِ آسان، ہا؟ ییٚلہِ نا رب العالمین سٕنٛدۍ پیغمبرن دوٚپُس، ہے او میانہِ بیٹے، بچہ، بہٕ ہا چھُس یتھ وٕچھان ژٕ ذبیح کران۔ حُکمِ خۄدایَس برونٛہہ کَنہِ کران ژٕ بہٕ، چٲنۍ کیٛاہ رایا چھِ؟ نیٚچوِس ٲس نا گۄڈٕ پٮ۪ٹھَے تربیت۔ یہِ وَنہِ ہَس اورٕ، دَپہِ ہَس، یہِ کُس مولا چھُ یُس بَچَس ۂٹِس لاگہِ شرٛاکھ؟ ہاں؟ أمۍ دوٚپُس، افعل، ژٕ کر۔ ما تؤمر، ییٚمیُک ژےٚ حُکُم چھُ یِوان دِنہٕ، ژٕ کر تی۔ خلیل اللہ، ییٚمیُک ژےٚ حُکُم چھُ یِوان دِنہٕ، ژٕ کر۔ پتہٕ وٕچھ ژٕ، انشاءاللہ لبکھ ژٕ مےٚ صبر کرن والٮ۪ن منٛز۔ شاعرس پیو ونُن، دوٚپُن، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی۔ یہِ ہسا اسماعیلس کٲنٛسہِ نظرا یِژھ ترٲومٕژ امہِ آیہِ، کِنہٕ یہِ اوسُس کُنہِ درسگاہٕچ تربیت؟ یِمے زٕے چیٖز ہیٚکن اِنسانس سنبھٲلِتھ، امہِ علاوٕ ہیٚکہِ نہٕ کانٛہہ چیٖز سنبھٲلِتھ، تھٲیزیو یاد۔ مگر یِمو دۄشوٕے چیٖزو نی دوٗرے أسۍ۔ صالحینن ہٕنٛز صحبت تہِ کٔر اَسہِ ختم، عٲلمن سۭتۍ تعلقات تہِ مۄکلے، نیک لوٗکن سۭتۍ کنیکشن تہِ گوٚو ختم، اور درسگاہن منٛز پننٮ۪ن بچن تربیت کرٕنۍ، یہِ تہِ مۄکلوو اَسہِ۔ اتھ دِژ نہٕ کانٛہہ اہمیت۔ آز چھِ مٲلۍ ماجہِ ودان، بچہِ گٔے منشیاتٕکۍ عٲدی، بچہِ چھِ نٮ۪صٕف نٮ۪صٕف رٲژ تام آسان موبایلن پٮ۪ٹھ بے حیٲیی وٕچھان، بچہِ گٔے خودکشی کرنہٕ خٲطرٕ تیار۔ یہ اور اس سے بدتر ہمیں دیکھنا پڑے گا۔ نے وٕچھ نہٕ کِہیٖنۍ ییٚمیُک مطلب، اس سے بھی بدتر ہمیں دیکھنا پڑے گا۔ کیونکہ ییٚلہِ سانیو گرو منٛز دیٖن نٮ۪بر نیرِ، ہمیں پھر یہی دیکھنا پڑے گا۔ تۄہہِ چھا مےٚ کُن سٲری؟ عزیزانِ محترم، کیٛاہ چھُس عرض کران؟ یِمے زٕ چیٖز چھِ تِم، یِم سانٮ۪ن بچن سُدھارن۔ یِمے زٕ چیٖز چھِ تِم، یِم بچن تربیتس پٮ۪ٹھ پکناین۔ یِمے زٕ چیٖز چھِ تِم، یِم بچن نیکوکار بناین۔ یِمے زٕ چیٖز چھِ تِم، یِم خودکشی نِش، یِمے زٕ چیٖز چھِ تِم، یِم منشیات کیو چیٖزو نِش بچاین۔ یِمے زٕ چیٖز چھِ تِم، یِم لُکن انتشار نِش بچاین۔ یِمے زٕ چیٖز چھِ تِم، یِم بے چینی، بے سکوٗنی، افراتفری نِش بچاین۔ یہ فیضانِ نظر تھا۔ بولو، بولو سبحان اللہ محبت سے۔ یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی۔ عزیزو، زٕے چیٖز چھُ ییٚتہِ سٲنۍ بچہِ نیک بنن، یا تہٕ بنن نیک لوٗکن ہٕنٛدِ صحبتہٕ سۭتۍ، نظرِ سۭتۍ۔ رٕتٮ۪ن لُکن سۭتۍ ییٚلہِ جُڑِتھ روزو، صحبتِ صالح تُرا صالح کُنَد، صحبتِ طالح تُرا طالح۔ علیکم۔ کمن لوٗکن سۭتۍ؟ یِمن متعلق قرآن مجید پانے فرماوان، شیطانن دوٚپ، یِمن پوشے نہٕ بہٕ۔ چھُنہٕ حض قرآن ونان؟ ییٚلہِ حض ابلیس گوٚو گمراہ، دوٚپُن، رۄبا، وۄنۍ دِ مےٚ مہلت، چٲنۍ سٲری بندٕ کرکھ بہٕ گمراہ، مگر چانٮ۪ن خاصن پوشے نہٕ بہٕ۔ وۄنۍ شیطانن مٲنیا خاصن ہٕنٛز جماعت؟ اعتراف کوٚرنا؟ خاصن نِش سرنڈر کوٚرنا؟ یہِ موننا کہِ یِمن پٮ۪ٹھ چلہِ نہٕ میون طاقت کینٛہہ؟ ؤنِو، موننا؟ باقین دوٚپُن، یِم گِراوکھ، یِم مۄکلاوکھ، یِم کرکھ گمراہ، مگر اکھ جماعتھا، تِمن پورے نہٕ، تِمن پوشے نہٕ بہٕ کینٛہہ۔ سۄ گٔے صالحینن ہٕنٛز جماعت۔ یہ فیضان نظر تھا۔ یِمے گٔے فیضان نظر، یِمن ہٕنٛز نظر صالح بنے، نیک بنے، نظرِ سۭتۍ تقدیر یِم بدلاون۔ اللہ اللہ، نگاہ مرد مومن سے بدل جاتی تقدیر، جو ہو ذوق یقین پیدا تو کٹ جاتی ہے زنجیر۔ چھِنہ نیک لوٗکھ چھِ نظرِ سۭتی فیضان چاوناوان۔ چھُنا؟ صالحین۔ اللہ اللہ۔ أتھۍ ووٚن کٔمۍ تام شاعرن بڑٕ بہتریٖن شعر اکھ کران، محبت سان ؤنِو سبحان اللہ۔ دوٚپُن، طیبہ سے منگائی جاتی ہے، طیبہ معنی مدینہ، طیبہ سے منگائی جاتی ہے، سینوں میں چھپائی جاتی ہے۔ طیبہ سے منگائی جاتی ہے، سینوں میں چھپائی جاتی ہے۔ توحید کی مئی، مئی گوٚو شراب، توحیدُک معرفتُک جام، توحید کی مئی نظروں پیالوں سے نہیں، نظروں سے پلائی جاتی ہے۔ توحید کی مئی پیالوں سے نہیں، نظروں سے پلائی جاتی ہے۔ وۄنۍ کتہِ بنن سٲنۍ بچہٕ نیک؟ تیٚلہِ جواب دِیِو مےٚ، اگر یژھان چھِوکھ پنٕنۍ بچہٕ رٕتۍ بناوٕنۍ، چونکہ والدین ما روٗدی وۄنۍ نیک، تِم کرِہن تربیت، بچن پرناوِہن دیٖن، تِمن چھُنہٕ پانہٕ پوٚرمُت، تِم پرناوِہن قرآن، تِمن چھُنہٕ پوٚرمُت، تِم ہیٚچھناوِہن نٮ۪ماز۔ نہ، اکھا ؤتھِن تھوٚد، مالیو ماجیو منٛز ؤتھِن اکھا تھوٚد، نٮ۪ماز بوزنٲیِن مےٚ نٮ۪ماز، مسٲیِل بوزنٲیِن۔ کوٗتاہ المیہ۔ بِگڑن نا بچہٕ، گژھن نا تباہ۔ ماحول کمہِ آیہِ چھُ میلان؟ اَسہِ چھَنہٕ پَیی دیٖن، اَسہِ چھَنہٕ پَیی أسۍ کَمہِ خٲطرٕ آیہِ دُنیاہَس منٛز۔ سانہِ زندگی ہُنٛد مقصد چھُ کیٛاہ، ہمیں پتہ ہی نہیں ہے۔ لۄکچار پٮ۪ٹھَے چھِ بچس بران کوٗٹ کوٗٹ کے، کوٗٹ کوٗٹ کے، ژےٚ چھُے ڈاکٹر بنُن، ژےٚ چھُے انجینئر بنُن، ژےٚ چھُے رۄپیہِ کماوٕنۍ، ژےٚ چھُے أکِس أکِس دستخطس لچھ لچھ کماوُن۔ یہِ کیٛاہ کرِ بِچارٕ؟ اس کو کرنا ہی وہی ہے۔ أمِس چھِ پلاننگ سونٛچٕنۍ کِتھ پٲٹھۍ ژَٹہٕ بہٕ لُکن ۂٹۍ۔ چھَس نا؟ کرِ کیٛاہ؟ أمِس چھُ فوکس سورُے أتھۍ پٮ۪ٹھ۔ پیسہ ہونا چاہیے، کدھر سے آئے، سۄ حٲرٲنی چھَنہٕ أمِس ہیٚنۍ کینٛہہ، بس پیسہ آنا چاہیے۔ جواب دِیِو مےٚ صحیح۔ اَمے خٲطرٕ چھُ مول تہِ، موج تہِ، بٲے تہِ، بیٚنہِ تہِ، سٲری فوکس أتھۍ پٮ۪ٹھ کٔرِتھ۔ اے پڑھو، پڑھو، بس پڑھو۔ کیا پڑھو بابا؟ پیسہ کیسے کمانا ہے؟ نٮ۪صٕف رٲژ چھِ بچس نِوان تھوٚد تُلِتھ کوچِنگ خٲطرٕ، مگر نٮ۪مازِ خٲطرٕ تُلٮ۪س نہٕ کانٛہہ۔ نٮ۪مازِ خٲطرٕ تُلٮ۪س نہٕ کانٛہہ۔ معذرت کے ساتھ میں عرض کرنا چاہتا ہوں، اور ہم ہی رو رہے ہیں کہ ہمارے بچے بگڑ رہے ہیں، ہمارے بچے شرابی بن رہے ہیں، ہمارے بچوں کو حیا نہیں ہے، ہماری بیٹیاں بگڑ رہی ہے۔ مٲلِس چھا یہِ فِکرا روزان، میون بچہٕ گوٚژھ نہٕ پگاہ جہنمس منٛز اژُن؟ میٲنِس مٲلِس چھا فِکر روزان، میانٮ۪ن بچن تہٕ بچین گٔژھ نہٕ قبر دَزٕنۍ پگاہ؟ کٔمِس أکِس چھِ فِکر؟ یُس مول موج بچن نٮ۪مٲزۍ بنایہِ نہٕ نٮ۪مٲزۍ، قرآن مجیدٕچ تعلیٖم دِیَکھ نہٕ، اس نے اپنے بچوں کا حق کھایا ہے۔ یہِ نہٕ کٲنٛسہِ خیال آسہِ، مےٚ کُن چھِوا سٲری توجہ تھٲیِتھ؟ ییٚلہِ نہٕ کٲنٛسہِ خیال آسہِ، مےٚ بنوو بچہِ بڑٮ۪ن عہدن پٮ۪ٹھ واتنوو، مےٚ دیُت أمِس، مےٚ وول پنٕنۍ ذمہٕ دٲری نکھٕ۔ میٲنۍ نبیَن فرموو، بٔڑ ذمہٕ دٲری چھِ مٲلِس ماجہِ بچن رٕژ تربیت کرٕنۍ۔ اَسہِ چھِ صرف فکر میٲنِس بچس تعلیٖم، پتہٕ روزگار، بس اتنا ہم نے مقصد سمجھا ہے۔ مگر کوٚت گٔے تِم نیک؟ اللہ اللہ، عمر بن عبدالعزیز رضی اللہ عنہ پیوم یاد۔ عمر بن عبدالعزیز، یہِ صحابی چھُنہٕ کینٛہہ، مگر اکھ اسلٲمی تمہِ آیہِ بادشاہ، أہنٛدِس حکوٗمتس چھُ یِوان وننہٕ، أمۍ چلٲو برابر ژورن یارن ہٕنٛدِس حکوٗمتس مطابق حکوٗمت۔ یعنی خلافت راشدہ یتھ ونان چھِ۔ أمۍ چلٲو برابر تٔتھۍ طریٖقس پٮ۪ٹھ حکوٗمت۔ اور أمۍ سٕنٛدِس حکوٗمتس مُتعلق زیادٕ کیٛاہ ونہٕ بہٕ؟ بس زٕے لفظ بوٗزِو۔ نمبر 1 اوس أہنٛدِس حکوٗمتس دوران جنگلٕکۍ سٕہہ تہٕ ژھاوٕلۍ أکسٕے گاٹھس پٮ۪ٹھ ترٛیش چٮ۪وان۔ یہِ تاریخ۔ عمر بن عبدالعزیز سٕنٛدِس حکوٗمتس منٛز ٲس جنگلٕکۍ سٕہہ تہٕ ژھاوٕلۍ تہٕ تیٖر چٮ۪وان أکسٕے گاٹھس پٮ۪ٹھ۔ یعنی تیوٗتاہ اوس بادشاہ سُنٛد اثر پیوٚمُت مخلوٗقس پٮ۪ٹھ، سُہ اوس نہٕ ژھاوجہِ ہٮ۪کان اَتھٕ لٲگِتھ کینٛہہ، ٲس لٲگِتھ کینٛہہ۔ ژھاوٕلۍ تہِ ٲسۍ نہٕ دٔرِندن کھوژان کینٛہہ۔ تَلہ بڑِ ؤنِو سبحان اللہ۔ اور عمر، حضرت فاروق اعظم پیوم یاد، یہِ گوٚو عمر بن عبدالعزیز، ہُہ گوٚو عمر بن خطاب۔ سبحان اللہ۔ اکہِ دۄہ ٲس اکھ خاتوٗن وتہِ پکان۔ مےٚ کُن چھِوا سٲری؟ کیٛاہ ٲس؟ وتہِ پکان۔ یہِ رُکٲو فاروق اعظمن۔ بہٕ آو وتہِ منٛز۔ دوٚپنس، ہمشیرا، دلیل کیٛاہ؟ ژٕ کیٛازِ تنہا نژان یپٲرۍ؟ أمۍ پوٚر انا للہ و انا الیہ راجعون۔ دوٚپنس، ژےٚ کیٛازِ پوٚرُتھ انا للہ؟ دوٚپنس، مےٚ باسان فاروق اعظمن ما کوٚرمُت انتقال۔ اللہ۔ تلہ بڑِ ؤنِو۔ بہٕ گوٚو حیران، دوٚپنس، یہِ کیٛاہ کتھا چھکھ ونان؟ کتھ بُنیادس پٮ۪ٹھ چھکھ ونان؟ دوٚپنس، فاروق اعظم سٕنٛدِس حکوٗمتس چھُنہٕ کٲنٛسہِ مردس جُرت وۄپر کورِ سۭتۍ یا وۄپر خاتوٗنہِ سۭتۍ کرِ یہِ وتہِ پٮ۪ٹھ کتھ۔ مےٚ چھُ باسان، یا تہٕ چھُ عمر وفات گوٚمُت، نتہٕ چھُکھ عمر ژٕے۔ سبحان اللہ۔ ہاے ہاے۔ یا تہٕ چھُ فاروق اعظمن وفات، تمِکۍ اثرات چھِ کہِ ژٕ آکھ مےٚ برونٛہہ کنہِ کتھ کرنہِ وۄپر مرد، نتہٕ چھُ مےٚ باسان فاروق اعظم گژھکھ ژٕے آسُن۔ سبحان اللہ۔ یہِ اوس تقویٰ، یہِ اوس حکوٗمتی اثرات، یِہوٚے تٲثیٖر اوس عمر بن عبدالعزیز سٕنٛدِس حکوٗمتس منٛز۔ أہنٛدِس حکوٗمتس منٛز ٲسۍ أکسٕے گاٹھس پٮ۪ٹھ ژھاوٕلۍ تہٕ یہِ کمیُک اثرات اوس؟ حکوٗمت۔ حکوٗمت، بادشاہ۔ أمۍ سُنٛد چھُ واقعہ بدل وَنُن، مگر یہِ پیوٚم تِمن عرض أمِس کرُن۔ أمۍ دِژ بیت المالس ٲس ییٖژاہ برکت۔ آز چھُ ہر گرٕ بیت المال۔ آز چھُ دۄن نفرن بیت المال، دۄن نفرن ٹرسٹ۔ قربان بستہٕ 5، 10 گٔے جمع تہٕ بنیو ٹرسٹ۔ آ، بنیو ٹرسٹ۔ بے شک۔ پتہٕ چھِنہٕ ؤریَس یِم ٹرسٹ اَتھے یِوان۔ اہن حظ، یہِ چھو حقیٖقت۔ گام گام کھُلِکھ ٹرسٹ، خم خم کھُلِکھ بیت المال۔ کمہِ دۄہ؟ اکھ ماہ رمضان کہِ دۄہ، بیٚیہِ عیٖذ دۄہ۔ بیٚیہِ یہِ حظ بچہِ عیٖذ دۄہ، قربان خان۔ ؤریَس کوٚت نِمو یہِ مال؟ تِم چھِنہٕ پتہٕ اَتھِ یِوان ؤریَس۔ مگر تۄہہِ تہِ وَنیاوٕ ہزار ہا مرتبہ، خۄدا را أنۍ کھلہِ مت ٲسۍ تو یِم پونٛسہٕ ژھٕنان ضایع کٔرِتھ۔ بے شک۔ مت ٲسۍ تو أنۍ کھلے، آوٕ فلٲنۍ جایہِ مدرس، فلٲنۍ جایہِ کورِ، فلٲنۍ جایہِ ہُہ، کُنے نہٕ واللہ، کچھ بھی نہیں۔ انہوں نے بزنس بنائی ہوئی ہے یہ، باقی کچھ بھی نہیں۔ کچھ نہیں۔ جانکار نفرن اتھِ ٲسِو پنُن یہِ پونٛسہٕ حوالہٕ کران۔ تۄہہِ تہِ یِیوٕ پرٛژھنہٕ قیامتٕکۍ دۄہ أنۍ کھلہِ یہِ پونٛسہٕ تِمن لُکن دیُن، یِمن نہٕ اللہ کا ڈر نہیں اور نہ وہ کسی کام پر یہ پیسہ خرچ کرتے ہیں۔ بے شک۔ بیت المال بنٲیِکھ تِمن لُکن حظ۔ اتہِ اوس اتہِ کۄلگامہِ سایڈس چھِ گُدر جاے اکھ، دوٚپُکھ اتہِ اوس بِچور کُس تام اپٲہِج۔ یہِ وٕچھُکھ گژھان صُبحٲے غٲب، شامس أمِس انان گاڑِ منٛز۔ أمِس ییٚلہِ ہفتس کھنٛڈس دوٚپ، "ژٕ کتہِ اَنکھ؟" "مےٚ کیٛاہ، مےٚ چھِ پنٕنۍ پونٛسہٕ بنان۔" مےٚ دوٚپ، "آسان کتہِ چھُ؟" مےٚ چھُ گٲڑیا یِوان صُبحٲے، دۄہس چھُم نژناوان شُپین، کۄلگوم، حظ یہِ پُلوٲمِس۔ اپٲہِج ییٚمِس شوٹھس چھُنہٕ کٕہٕنۍ، أمِس چھُس بس یُتُے یُتُے۔ اتہِ چھُ کھُلہٕ پونٛسہٕ یِوان، مےٚ تہِ چھِ پنٕنۍ ہنا میلان، تِمن تہِ میلان پنٕنۍ ہنا، اسہِ کیٛاہ ٹینشن چھُ؟ یہِ چھُ پریکٹیکل، یہِ چھُنہٕ ہنسی مذاقُک واقعہ کینٛہہ، یہِ چھُ صحیح واقعہ۔ لہذا خدا را مہربٲنی کٔرِتھ کوئی بھی آئے، پننٮ۪ن ذمہٕ دارن سۭتۍ کٔرِو رٲبطہٕ، پننٮ۪ن ذمہٕ دارن سۭتۍ۔ تحریک صوت الاولیاء چھُ وٕنکیٚس پوٗرٕ جموں کشمیر لیولہِ پٮ۪ٹھ، بلکہِ عالمی سطح پٮ۪ٹھ وٕنکیٚس مشہوٗر، الحمدللہ۔ امہِ کٮ۪ن ذمہٕ دارن سۭتۍ کٔرِو گۄڈٕ رٲبطہٕ، ییٚمِس نفرس چھا اَسہِ پونٛسہٕ دیُن کِنہٕ کِہیٖنۍ، عشر چھا دیُن۔ ییٚلہِ تۄہہِ خیال آسِوٕ مےٚ ووت نکھٕ، یہِ چھُو نہٕ نکھٕ وسان۔ ییٚمۍ یہِ پانس کھیوٚو، یہِ کتہِ وسہِ؟ یہِ چھُے حق واتان ژےٚ صحیح جایہِ واتناوُن۔ عمر بن عبدالعزیز نِس زمانس منٛز اوس بیت المال، مےٚ کُن چھُوا سٲری؟ بیت المال اوس امہِ آیہِ، امیُک حساب اوس لیکھان یہِ پانے۔ کُس؟ اکہِ دۄہ آو شامس بٲگۍ کُس تام سمکھٕنۍ بادشاہس۔ دوٚپُن، حضرت، مےٚ حض ٲس کتھ کرٕنۍ۔ بیت المالس منٛز چھُ حساب لیکھان، شمع چھُ دزان۔ عمر بن عبدالعزیزن دوٚپُس، کتھ چھیا کرٕنۍ پنٕنۍ کِنہٕ بیت المالٕچ؟ دوٚپنس، نہ، مےٚ چھَنہٕ بیت المالس سۭتۍ، مےٚ چھِ پرسنلی کتھ۔ أمۍ تُل اتھٕ تہٕ ژھُنُن شمع ژھٮ۪ورٲیِتھ۔ اتہِ گٔے نا انہِ گٔٹ۔ سٲیلن دوٚپ، نہ حض، انہِ گٔٹے گٔے، أسۍ کتھ گاشس کرو کتھ؟ دوٚپنس، یہِ چھُ بیت المالُک شمع دزان، اتھ گاشس تل ہٮ۪کو نہٕ أسۍ پنٕنۍ ذٲتی کتھ کٔرِتھ کینٛہہ۔ یہِ اوس تقویٰ۔ از کۭژاہ امانتن چھِ أسۍ رٲچھ کران، تہِ چھِ اَسہِ سارنٕے پتہ۔ از چھُ مدرسن ہُنٛد پونٛسہٕ آسان ژھُنُن پننٮ۪ن اکاونٹن منٛز خرچاوان، پتہٕ چھِ ؤریس آسان پھیران، پتہٕ تِمن ہتو پونٛسہٕ دِتو رٔسیٖد بُک۔ تِم آسان ژھٕنمٕتۍ تِمو خرچٲوِتھ۔ مسجدن ہٕنٛدۍ خزٲنچی، معذرت سان چھُس عرض کران، معذرت۔ نبی پاکو فرموو، ییٚلہِ سُہ دور واتہِ، پتہٕ چھُ مرنُے بہتر۔ ییٚلہِ نا صحابو ووٚن، یا رسول اللہ، سانہِ خٲطرٕ چھا تُہنٛدِ وفات پتہٕ زِندٕ روزُن بہتر کِنہٕ مرُن؟ دوٚپنکھ، ییٚلہِ ترٛےٚ چیٖز برقرار روزن، توٚتام چھُ تُہنٛدِ خٲطرٕ زندگی بہتر۔ نمبر 1، ییٚلہِ عہدٕ دار بہتر روزن۔ عہدٕ دار، یِمن نِش عہدٕ آسن، یِمن آسہِ تقویٰ، یِمن آسہِ خلوص، یِمن آسہِ خوفِ خدا۔ یوٚتام یِم روزن، توٚتام چھُ زِندٕ روزُن تۄہہِ بہتر۔ یوٚتام مالدار سخاوت روزن کران، اور یوٚتام مردن ہٕنٛدۍ مسٲیِل مردٕے حل کرن، اوٚتام چھُ بہتر تۄہہِ۔ اور ییٚلہِ یِمن ترٛیٚشوٕنی اُلٹہٕ گژھِ، ییٚلہِ یِمن ترٛیٚشوٕنی، پتہٕ چھُ بہتر پھر مرنا ہی۔ وہی دور چل۔ عمر بن عبدالعزیز سٕنٛدِس بیت المالس ییٚلہِ ییٖژاہ وُسعت گٔے، اتہِ آیہِ وۄنۍ سٲری، دوٚپُکھ، حضرت، ییٚتہِ حض ہُریو، وۄنۍ یتھ کیٛاہ کرو؟ دوٚپنکھ، دِیِو وۄنۍ دُشمنن تہِ، دِیِو وۄنۍ ہُمن تہِ، دِیِو وۄنۍ یِمن تہِ۔ مۄکلوو حض دِتھ، کٕہٕنۍ نہ حض مخلوق منٛز بچن، ییٚمِس نہٕ چانہِ بیت المالُک یہِ حصہٕ واتن۔ غریٖبٕے بچو نہٕ وۄنۍ کانٛہہ۔ دوٚپنکھ، وۄنۍ چھُنہ کٕہٕنۍ؟ دوٚپنس، نہ، نہ۔ دوٚپنس، میٲنِس بیت المالس منٛز گژھن نہٕ وُڑوٕنۍ تہٕ زٔمیٖنٕکۍ جانور تہِ فاقے روزٕنۍ۔ نیٖرِو چھکرٲیِو یہِ بالن، اللہ کے پرندے بھی کھا جائیں گے، وہ بھی شکم سیر ہو جائیں گے۔ سبحان اللہ۔ أمۍ سُنٛد یۄس اصل کتھ ونٕنۍ چھم، سۄ ونہٕ بہٕ۔ مےٚ کُن چھُوا؟ بوٗزوا کِنہٕ کرو بنٛد؟ أمِس ییٚلہِ پننہِ مرنُک وقت ووت، پننہِ وفاتُک وقت ووت، کٔمِس؟ عمر بن۔ أمِس آیہِ، چھِنہ یِوان ہمدرد وۄنۍ واریاہ، ژےٚ کوٚرُتھ نہٕ کِہیٖنۍ یِمن بچن خٲطرٕ۔ یِم بچہِ بیٚچھن وۄنۍ۔ ژٕ وٕچھ برونٛٹھِم بادشاہ، تِمو کوتاہ تھوٚو جمع کٔرۍ کٔرۍ پننٮ۪ن اولادن، مگر ژےٚ کوٚرُتھ نہٕ پننٮ۪ن بچن خٲطرٕ کِہیٖنۍ جمع، یِم چھِ خٲلی۔ کٕہٕنۍ سرمایہِ تھوٚوُتھ نہٕ۔ چانہِ مرنہٕ پتہٕ پیٚیہِ یِمن بیٚچھُن۔ آیہِ نا وۄنۍ ہمدرد، کٔمِس وَنہِ؟ عمر بن؟ دوٚپنکھ، آ، پوٚز چھُ وَنان۔ مےٚ تھٲے نہٕ رۄپیہِ یِمن جمع کٔرِتھ کینٛہہ، مےٚ تھوٚو نہٕ سرمایہِ یِمن جمع کینٛہہ، مےٚ تھوٚو نہٕ مال یِمن جمع کینٛہہ۔ دوٚپُس، تیٚلہِ کیٛاہ تھوٚوُتھ جمع؟ دوٚپنکھ، مےٚ چھُ قرآنن ووٚنمُت، وَهُوَ يَتَوَلَّى الصَّالِحِينَ۔ تَس ہا بیٚہہ 2 مِنٹ پتھر۔ نہ، بہٕ آس نا اَمے خٲطرٕ۔ بہٕ کیٛاہ کرٕ وۄنۍ؟ وَهُوَ يَتَوَلَّى الصَّالِحِينَ۔ دوٚپنکھ، مےٚ چھِ قرآنٕچ آیت پٔرمٕژ۔ کُس حض وَنان؟ بادشاہ، حکمران، عمر بن۔ دوٚپنکھ، مےٚ چھِ پٔرمٕژ قرآنِ مجیدٕچ آیت۔ آیت ہسا چھِ، وَهُوَ يَتَوَلَّى الصَّالِحِينَ۔ سُہ چھُ وٲلی صالحیٖنن پانے۔ وٲلی کیٛاہ گوٚو؟ ذِمہٕ دار، مٲلِک، ہر چیٖزُک وٲلی، ذِمہٕ دار۔ یُس وٲلی چھُ آسان، یِم أمِس انڈر چھِ آسان، أمِس چھِ یِہنٛدِ کھٮ۪ن چٮ۪نٕچ ذِمہٕ دٲری آسان، یِہنٛدِ پلو پوشاکٕچ ذِمہٕ دٲری آسان، یِہنٛدِ رِہٲیشہِ ہٕنٛز ذِمہٕ دٲری آسان۔ یہِ چھُ اَوَے بنان وٲلی۔ اَمہِ سۭتۍ چھُ کیٛاہ وَنان؟ رب دپان، بہٕ چھُس وٲلی مگر صالحیٖنن۔ ؤنِو، ؤنِو لولہٕ والیو۔ رب دپان، بہٕ چھُس وٲلی مگر کمن؟ دوٚپنکھ، مےٚ چھِ یِہے آیت پٔرمٕژ۔ اور مےٚ چھِ پنٕنۍ بچہِ بنٲومٕتۍ صالح۔ سبحان اللہ۔ وٲلی چھُس نہٕ بہٕ کینٛہہ، وٲلی نہٕ بہٕ کینٛہہ۔ میٲنۍ کٲم چھِ بچہِ کیٛاہ بناوٕنۍ؟ صالح۔ مگر رب دپان، یِم صالح بنن، وٲلی چھُس بہٕ پانے۔ بڑِ ؤنِو، بڑِ ؤنِو، سبحان اللہ محبت سان۔ سبحان اللہ۔ یِم صالح بنن، وٲلی سٕنٛز ذمہٕ دٲری چھَنہ لباسٕچ، کھٮ۪ن چٮ۪نٕچ، رزقٕچ، پلو پوشاکٕچ، رہن سہنٕچ۔ تیٚلہِ کمیُک وٲلی چھُس بہٕ؟ چھِنہ ونان متولی؟ متولی۔ متولی چھُ فلٲنۍ مدرسس فلٲنۍ۔ أمِس چھِنہ یِمن بچن ہٕنٛز ذمہٕ دٲری آسان۔ یہِ کتہِ انہِ، کِتھ پٲٹھۍ انہِ، سۄمبرایہِ، کرِ، أمِس چھِ ذمہٕ دٲری یِمن کھٮ۪ن چٮ۪ن، پلو پوشاک، پڑھٲے۔ یہِ گوٚو متولی، یہِ گوٚو وٲلی، یہِ گوٚو نٲظِم۔ رب دپان، بہٕ چھُس وٲلی مگر صالحیٖنن۔ سبحان اللہ۔ صالح یِم بنن، وٲلی چھُس بہٕ۔ عمر بن عبدالعزیزن دوٚپُکھ، مےٚ چھِ کٔرمٕژ کوٗشِش بچہِ صالح بناوُن۔ فِکرِ کٔمِس توٚر؟ مےٚ چھِ کٔرمٕژ کوٗشِش بچہِ، اگر مےٚ یِم صالح بنٲومٕتۍ آسن، مۄکلیو بس، وٲلی چھُس بہٕ پانے۔ سبحان اللہ۔ بس مقصد اوس، امہِ علاوٕ چھُنہٕ مےٚ کِہیٖنۍ۔ مےٚ یُس خۄدایَن وعدٕ دیُتمُت چھُ، صالحیٖنن چھُ خۄدا وٲلی پانے۔ مےٚ چھِ کٔرمٕژ یِم کیٛاہ کوٗشِش بناونٕچ؟ صالح۔ اگر میٲنۍ کوٗشِش برابر آمٕژ ٲس، اگر یِم صالح بنیمٕتۍ ٲسۍ، مےٚ چھَنہٕ یِہنٛدِ رِزقٕچ ذِمہٕ دٲری کینٛہہ۔ رب دپان، تمیُک ذِمہٕ دار چھُس بہٕ پانہٕ۔ وۄنۍ چھُ ڈِپینڈ یتھ پٮ۪ٹھ، یِم چھا صالح بنیمٕتۍ کِنہٕ نہٕ۔ یِم آسن صالح بنیمٕتۍ تہٕ وٲلی چھُ۔ اگر نہٕ بنیمٕتۍ ٲسن، مۄکلیو قصے، سۄ چھَنہٕ معاذ اللہ خۄدایس غلطی، سۄ چھِ یِمن پنٕنۍ غلطی، یا سۄ چھِ میٲنۍ کوتٲہی۔ گوٚو زمانہٕ یہِ گُزریو، وۄنۍ ما روٗد بچن پتھ سرمایہ کِہیٖنۍ۔ اَتہِ آو دوٚیِم بادشاہ۔ أمۍ دوٚپ، دوٚپُن، ہے، یہِ عمر بن عبدالعزیز کیازِ روٗد یوٗتاہ کامیاب؟ أمۍ سٕنٛز حکوٗمت کیازِ روٗز ییٖژاہ؟ یوٗت کامیاب کیازِ روٗد یہِ؟ یوٗت امن کیازِ روٗد؟ یوٗت سکوٗن کیازِ روٗد؟ یوٗت اتحاد و اتفاق کیازِ روٗد؟ یوٗت نظم و ضبط کیازِ روٗد برقرار؟ امیُک راز کیٛاہ چھُ؟ أمِس ییٚلہِ دِتُکھ امیُک رپورٹ، دوٚپنکھ، أمۍ ٲسۍ پرٛٮ۪تھ کُنہِ ریاستس یِم گورنر أمۍ بنٲومٕتۍ ٲسۍ، تِم ٲسۍ أمۍ صالح لُکھ تھٲومٕتۍ، رٕتۍ لُکھ تھٲومٕتۍ، امانت دار تھٲومٕتۍ، تقویٰ وٲلۍ تھٲومٕتۍ، عدل وٲلۍ تھٲومٕتۍ۔ لہذا أمۍ سُنٛد نظام روٗد قٲیِم دٲیِم۔ اچھا، مگر وۄنۍ چھُ سوال، وۄنۍ کتہِ انہوکھ تِم صالح؟ تِم چھِنہٕ وۄنۍ نٔنی۔ یِمو بنٲو کمیٹی اکھ، دوٚپُکھ، اَسہِ دِیِو سا رپورٹ، ساری منٛز کٕم چھِ زیادٕ صالح، نیک کٕم چھِ زیادٕ۔ ییٚلہِ رپورٹ بناون وٲلۍ تیار کرنہِ گٔے رپورٹ، اتہِ درٛاے 11 لڑکہٕ عمر بن عبدالعزیز سٕنٛدۍ ساروی کھۄتہٕ زیادٕ صالح۔ سبحان اللہ۔ اور بادشاہن دوٚپ، یِمے 11 بناوکھ بہٕ 11ونی ریاستن ہٕنٛدۍ گورنر۔ سبحان اللہ۔ عمر بن عبدالعزیزن ما اوس دوٚپمُت، یِم بنٲوۍزیو گورنر؟ تٔمۍ ٲس کٔرمٕژ عمل کتھ پٮ۪ٹھ؟ یِم صالح بناونس منٛز۔ خۄداے سُنٛد وعدٕ کیٛاہ اوس؟ وٲلی چھُس بہٕ پانہٕ۔ پریکٹیکل گوٚو۔ ہُمۍ دۄہ دوٚپُن، بس 11 ریاستن بنن عمر بن عبدالعزیز سٕنٛدۍ 11 نیٚچی گورنر، کیازِ یِمن ہیوٗ صالح چھُنہٕ دُنیاہس منٛز وٕنکیٚس کٕہٕنۍ تہِ موجوٗد۔ سبحان اللہ۔ اوے موٗجوٗب دوٚپُن، تربیت بچن ہٕنٛز کٕمن ہٕنٛز ذِمہٕ دٲری چھِ؟ والدین۔ تلہ کٔرِو مےٚ سۭتۍ آز انشاءاللہ الرحمن۔ انشاءاللہ۔ کرٛٮ۪کہٕ دِنہٕ سۭتۍ یوت چلہِ نہٕ کینٛہہ۔ والدینن پزِ دیٖن لاگوٗ کرُن پننٮ۪ن وجوٗدن پٮ۪ٹھ۔ یِہوٚے فلسفہٕ چھُ آز ایامِ ذی الحجہ ہیٚچھناوان۔ یِہوٚے فلسفہٕ چھُ 18 ذی الحجہ ہیٚچھناوان۔ یِہوٚے فلسفہٕ چھُ 10 ذی الحجہ اَسہِ۔ یِہوٚے فلسفہٕ چھُ حضرت شاہ ہمدان شیٚیِم یِوان ہٮ۪تھ۔ یِہوٚے فلسفہٕ چھُ 30م ذی الحجہ ہٮ۪تھ حضرت فاروق اعظم یِوان۔ اور یِہوٚے فلسفہٕ چھُ یِوان وول ماہِ محرم کربلا ہٮ۪تھ اَسہِ یِوان کہِ پنُن عیال تھٲیہُن نیک تہٕ صالح۔ یِم کٔرِہو قربان، یِہٕنٛز خواہشہِ، یِہُنٛد مال، یِہٕنٛز مرضی، یِہُنٛد پرٛٮ۪تھ کانٛہہ چیٖز کٔرِو قربان در رضایِ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ یی ووٚن اللہ تعالیٰ ہن، "لن تنالوا البر حتى تنفقوا مما تحبون۔" توٚتام لٔبِو نہٕ تُہۍ کامیٲبی کینٛہہ، توٚتام وٲتِو نہٕ تُہۍ منزلن کینٛہہ، توٚتام وٲتِو نہٕ تُہۍ نیکین کینٛہہ، یوٚتام نہٕ تُہۍ پنٕنۍ پسندیدٕ چیٖز قربان کٔرِو در راہِ حضرتِ اللہ جل شانہ۔ اور قربانُک چھُنہٕ میون مطلب کھَش ژھٕنِو کٔرِتھ۔ مقصد چھُ بس اللہ تعالیٰ سٕنٛدِ مرضی مطابق گُزٲرِو پنٕنۍ زندگی، رسول اللہ سٕنٛزِ تربیت مطابق گُزٲرِو زندگی، پننٮ۪ن گرن اندر کٔرِو نظام مصطفیٰ قٲیِم، تعلیمات اسلامُک بول بالا کٔرِو پننٮ۪ن گرن منٛز قٲیِم۔ ہمیں مرنا ہے، دنیا کے چھوڑ کو ہمیں کہیں اور جانا ہے، اس کے لیے ہمارے پاس کون سی تیاری ہے، اس میں لگ جاؤ۔ بس یہی فلسفہ ہے آج کے مہینے کا اور آنے والے مہینے کا۔ امام حسینس ٲسا دولتٕچ کمی؟ ٲخری کتھ کرٕ بہٕ گۄڈٕنیتھ عرض، مےٚ دِیِو جواب۔ امام حسین سُنٛد بوٚڑ بوے امام حسن پیوٚو مےٚ یاد اَتہِ ٲسۍ یِم۔ اَکہِ دۄہ آیہِ أمِس داے اکھ کنیٖز پنٕنۍ۔ دوٚپُن، حضرت، تُہۍ چھِو دۄہس راتس روزدر روزان، کھٮ۪وان چٮ۪وان چھِو نہٕ کِہیٖنۍ، لگاتار روزدر۔ مےٚ حض باسان، تۄہہِ چھُنہٕ ظٲہِر کھٮ۪ن چٮ۪ن میسر گژھان، تُہۍ چھِو وۄنۍ مُنٲسِب زانان، وۄنۍ روزو روزدرٕے۔ دوٚپنس، وۄنۍ کیٛاہ چھُ وۄنۍ غرض؟ امام حسن مجتبیٰ رضی اللہ عنہ فرماوان، وۄنۍ کیٛاہ چھُ وۄنۍ غرض؟ دوٚپنس، مےٚ حض آو زن انصاف ہیوٗ، مےٚ چھِ یہِ سۄنہٕ چٲٹۍ اکھ گرس منٛز پنٕنۍ ملکیت۔ بہٕ حض دپان، بہٕ کٕنہٕ ہا یِہوٚے، بہٕ انہٕ ہا اوٹ تہٕ ژٕ بناوہکھ، ژٕ کھیٚیہِ ہیٚکھ۔ حسن مجتبیٰ، امام حسن رضی اللہ تعالیٰ عنہ، أمِس آو جلال، أمۍ تُل دٔچھُن پایہِ مبارک حسین سُنٛد فرزند اکبر، یہِ لویُن زٔمیٖنس، دوٚپنس، اے زٔمیٖن، ییٚمِس چھُے خیال بہٕ چھُس غریٖب۔ ییٚمِس میانہِ دایہِ چھُ خیال بہٕ چھُس، اوے چھُس بہٕ روزدر روزان۔ أمِس دِ ہٲیِتھ بہٕ چھُسا غریٖب کِنہٕ أمیٖر۔ زٔمیٖنن دوٚپُس، مےٚ وَن حُکُم کیٛاہ چھُ؟ دوٚپنس، کُنی ذہباً، اے زٔمیٖن سونا بن جا۔ سبحان اللہ۔ داے دپان، بہٕ چھس وٕچھان وٕچھنٕے، زٔمیٖن تہِ بنے سۄن، لبہٕ تہِ بنے سۄن، کمرُک چھت تہِ بنیو سۄن۔ سبحان اللہ۔ داے گٔے پتھ پتھ ژٔلِتھ، پہر کھنٛڈ گوٚو، یہِ آیہِ یِتھ پٲٹھۍ جُکِتھ، دوٚپُن، حضوٗر، بس حض معٲفی حض۔ دوٚپنس، مےٚ اوسُے یہِ ہاوُن ژےٚ، سونا تو ہمارے قدموں کی خاک ہے، تم نے کیا سمجھا ہے؟ ہم اس نبی کے بیٹے ہیں، ییٚمۍ نبیَن عائشہ صدیقس ووٚن، عائشہ، دنیا چھُے پسند کِنہٕ نبی چھُے پسند؟ اگر دنیا پسند کرکھ، نیر، کینٛہہ پرواے چھُنہٕ۔ اگر یہِ نبی یژھِ، سٲری دُنیہٕکۍ پہاڑ بنن سۄن، لصارت معی، امہِ پتہٕ پکن مےٚ پتہٕ پتہٕ۔ سبحان اللہ۔ سٲری پہاڑ بناوکھ سۄن، تمہِ پتہٕ پکن۔ پتہٕ پتہٕ۔ مگر اگر میون نبی چھُے پسند، تیٚلہِ کر غریٖبی پسند، تیٚلہِ کر تنگی پسند، کیازِ جنتس منٛز لاگے پانے جنتی لباس۔ لہذا میانیو عزیزو، تِمن ٲس نہٕ غریٖبی، تِمو یۄس قربٲنی دِژٕکھ، یہِ دِژٕکھ اسلام خٲطرٕ، یہِ دِژٕکھ دیٖنہٕ خٲطرٕ، یہِ دِژٕکھ اللہ تعالیٰ سٕنٛزِ مرضی خٲطرٕ۔ پنٕنۍ اولاد بنٲیِکھ نیک خۄداے سٕنٛزِ رضا خٲطرٕ، پننٮ۪ن گرن پٮ۪ٹھ کوٚرُکھ دیٖن لاگوٗ خۄداے سٕنٛدِ تہٕ نبی سٕنٛزِ مرضی خٲطرٕ۔ اور اللہ تعالیٰ ہن دیُتُکھ وعدٕ، تِمے لُکھ چھِ کامیاب، کامران، من یطع اللہ والرسول، یِم خۄداے سٕنٛز تہٕ رسول سٕنٛز مکمل فرما بردٲری کرن، اطاعت تہٕ اتباع کرن، فقد فاز فوزا، یِمنٕے لُکن چھِ اصلی کامیٲبی، اصلی سکوٗن، اصلی اطمینان، اصلی عزت، اصلی بڑٲیی تِمنٕے لُکن، یِم بنے فرما بردارِ خدا، فرما بردارِ محمد رسول اللہ۔ تِمنٕے گرن منٛز چھِ نماز، یِمن گرن منٛز نماز آسہِ، عبادت آسہِ، تلاوت آسہِ، تِمنٕے گرن منٛز چھِ بچہِ مانن وٲلۍ آسان، تِمنٕے گرن منٛز چھُنہٕ حیا ختم گژھان، تِمنٕے گرن منٛز چھُ پردٕ روزان، تِمنٕے گرن منٛز چھِنہٕ بچہِ پٲدٕ گژھان یِم منشیاتٕکۍ عٲدی بنن۔ یِمن گرن قرآنُک نظام آسہِ، نبی سٕنٛز تعلیٖم آسہِ، صُبحس سُلہِ وۄتھُن آسہِ، عبادت آسہِ، تمہِ گرٕکۍ بچہِ چھِنہٕ خودکشی کرنہٕ خٲطرٕ تیار گژھان، تِم چھِنہٕ بدکٲری خٲطرٕ تیار آسان۔ تتھ گرس چھُ راج تاج کران پانے محمد۔ اللہ تعالیٰ کٔرِن اسہِ تہِ انشاءاللہ سانٮ۪ن گرن سُے نظام قٲیِم، یِمن گرن نظام مصطفیٰ آسہِ۔ آمین۔ بہرحال وقت بچو وۄنۍ واریاہ کم، مےٚ نیوٗ تُہُنٛد واریاہ وقت، بہٕ آیاس مختصر وقتہٕ خٲطرٕ، مگر تُہُنٛد جذبات، تُہُنٛد یہِ عقیدت، تُہُنٛد یہِ محبت، ییٚتھس بِہُن گوٚو سارے حالات تھکاوٹ کٲفی، مگر تمہِ باوجوٗد تہِ کٔر مےٚ کوٗشش تۄہہِ تام مختصر گفتگو واتناونس۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ مگر مےٚ ووٚن گۄڈَے وٕنہِ، آز چھِ یَتھ مسجد شریٖفس تہِ تھوڑا بہت وٕنہِ تعمیٖری مراحل چھِ وٕنہِ چلان، یِم ٲسۍ دَپان قرضہٕ تہِ حض چھُ واریاہ، تہٕ لہذا بہٕ کرٕ کوٗشش زیادٕ دِمہٕ نہٕ بہٕ تۄہہِ تکلیف کینٛہہ۔ انشاءاللہ پنُن یُس مال تۄہہِ رب العالمینن دیُت، یہِ تہِ چھُ اَسہِ امانت۔ اللہ تعالیٰ ہن یِمن مالن ہٕنٛز نعمت دِژ، یہِ تہِ چھِ کٔمۍ سٕنٛز امانت؟ شاباش، تھٲیزیو یاد، یہِ لگہِ شراب چٮ۪ن وتن تہِ، یہِ لگہِ کبابن تہِ، یہِ لگہِ باقٕے چیٖزن تہِ۔ یہِ لگہِ بدکٲری تہِ۔ آز چھِ گٮ۪وَن وٲلۍ، بہٕ اوسُس راتھ أکِس جایہِ، دوٚپُن، نہ حظ، بہٕ حظ گوس بڑٕ حیرانگی منٛز۔ مےٚ دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپُن، ختمہِ شریٖف حظ اوس کٔمِس تام، مےٚ دوٚپ، کیٛاہ؟ دوٚپُن، مولوی صٲبَس اوس دیُن کیٛاہ تام ہدیہِ، تَتھ پٮ۪ٹھ لٲجِن لڑٲے۔ نہ یُتُے ہن وۄنۍ زیادٕ کینٛہہ۔ دوٚپُن، ییٚلہِ گٮ۪وَن وٲلۍ آے، تٔمِس دِتِن 50,000۔ مےٚ دوٚپ، خدایا رحم۔ دوٚپُن، وۄنۍ گٔیے مٲنٛزِ رٲژ گٮ۪وُن۔ مےٚ دوٚپُن، بیٚیہِ کیٛاہ؟ مےٚ دوٚپُن، بیٛاکھ مُصیٖبت حظ۔ مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، ییٚمہِ دۄہ مہرِنۍ نِنہٕ خٲطرٕ وۄنۍ آیہِ، سٔتمہِ دۄہ چھِنہٕ حظ یِوان پَتہٕ؟ دوٚپُن، اَمہِ دۄہ اوس تورٕ کٮ۪ن تورکُے گٮ۪وَن وول، تٔمِس ٲسۍ 50,000 الگ۔ استغفر اللہ۔ حرام کام، حرام مال، حرام چن وطن۔ یہِ ٲسۍزیو تھاوان یاد۔ یہِ مال چھُ لگان یِمنٕے وتن۔ ییٚلہِ یہِ غلط طریٖقو کماونہٕ آو، یہِ لگہِ غلط وتنٕے منٛز۔ مگر یہِ چھُنہٕ لگنٕے ہوت کینٛہہ، اتھ لگہِ حساب پروردگارس۔ بے شک۔ رب العالمینن فرموو، توٚتام ترٛاوَن نہٕ بہٕ بنٛدٕ قیامتٕکۍ دۄہ یَلہٕ، یوٚتام نہٕ بہٕ مالس مُتعلق پرٛژھس، اوٚنُتھ کتہِ تہٕ لوگُتھ کتہِ۔ بے شک، بے شک۔ توٚتام ترٛاوَن نہٕ یَلہٕ کینٛہہ۔ لہذا چھُ امانت، یہِ لگہِ رٕتن وتن منٛز۔ عثمان غنیَس ووٚنُم پنُن پان۔ بے شک، سٲری سبحان اللہ۔ نہ بڑِ ؤنِو۔ سبحان اللہ۔ زُو قربان۔ ترٛیٚیِم خلیٖفہٕ حضرت عثمان، یِہُنٛدُے یومِ شہادت اوس راتھ 18 ذی الحجہ۔ اہلِ سنت چھُ یِہوٚے دۄہ مناوان۔ عیٖدِ غدیٖر چھِنہٕ مناوان اہلِ سنت، یہِ چھِ شیعہ مناوان۔ اللہ تعالیٰ بچٲیِن اَسہِ، تھٲیِن اہلِ سنتس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ یا اللہ۔ اَسہِ چھُنہٕ مولائے کائناتس پٮ۪ٹھ کٕہٕنۍ تہِ انکار، معاذ اللہ۔ یُس شاہ ولایتس مولا مانہِ نہٕ کینٛہہ، وہ مومن ہی نہیں ہے۔ مگر أتھۍ دۄہس عیٖد مناوٕنۍ، پتہٕ ونُن أسۍ ہسا گٔے سنی، وہ سنی نہیں ہے، وہ رافضی ہو سکتے ہیں۔ راتُک دۄہ اوس شہادت حضرت امام حضرت عثمان۔ اللہ بڑِ ؤنِو رضی اللہ تعالیٰ۔ ییٚمۍ 40 دۄہن ییٚمِس ترٛیش بنٛد، 40 دۄہن ییٚمِس بنٛد آو کرنہٕ کھٮ۪ن چٮ۪ن، ییٚمِس علی رضی اللہ عنہس ووٚنُم زُو، یِہنٛدِس ناوس پٮ۪ٹھ آز رافضی مناوان چھِ عیٖدِ غدیٖر، سُے علی رضی اللہ تعالیٰ عنہ چھُ عثمان غنیَس آبہٕ مشک ہٮ۪تھ یِوان دروازس۔ مگر یِم بلوٲے، یِم رافضی خبیث، یِمو کیٛاہ کوٚر؟ یِمو چلٲے تیٖر، علی سٕنٛز آبہٕ مشک پھاٹنٲوٕکھ، عثمان غنیَس دِژٕکھ نہٕ ترٛیش دِنہٕ کینٛہہ۔ شاہ ولایتن تُل دستار، یہِ لویُن دوٗرے، دوٚپنس، عثمان، بہٕ آیاوسے ترٛیش ہٮ۪تھ۔ مگر یِمو نابکارو ژھٕن یہِ ترٛیش ضایع کٔرِتھ۔ مگر امام چھِ لایان امہِ موٗجوٗب گواہ روزِ، یُتھ نہٕ قیامتٕکۍ دۄہ نبی صٲبس نِش مےٚ شکایت کرکھ، شاہ ولایتن أنِم نہٕ ترٛیش۔ اکھ روایت چھِ، ییٚلہِ واریاہ دۄہ گُزرے یِتھے پٲٹھۍ، حضرت عثمان درٛاو دارِ کِنۍ، دوٚپُن، اے بلوایو، اے محاصرٕ کرن والیو، تۄہہِ منٛز ما علی کانٛہہ؟ تۄہہِ منٛز ما؟ واللہ۔ تۄہہِ منٛز ما سعد؟ دوٚپنکھ نہ۔ فرموکھ، امیُک مطلب گوٚو، اتہِ بچو نہٕ مےٚ ترٛیش چاوناون وول۔ امیُک مطلب گوٚو، اتہِ بچو نہٕ وۄنۍ ترٛیش چاوناون وول مےٚ۔ گویا عثمان غنیَس تہِ چھُ آش۔ اگر مےٚ یتھ مُصیبتس منٛز بخار یی کانٛہہ، سُہ کُس یِیَم؟ اور آز چھِ لُکھ أتھۍ عیٖدِ غدیٖر مناوان۔ أڑۍ دپان، یِم چھِ امے موٗجوٗب مناوان، کیازِ امہِ دۄہ چھِ عثمان غنی سٕنٛز شہادت۔ یِم چھِ امے دۄہ عیٖد مناوان۔ اور أڑۍ ونان، امہِ موٗجوٗب عیٖد مناوان، امہِ دۄہ ہسا آو علی بناونہٕ گۄڈٕنیُک خلیٖفہٕ نبی پاکن ہُنٛد۔ گۄڈٕنیُک خلیٖفہٕ چھُ ابوبکر صدیق، دوٚیِم خلیٖفہٕ چھُ حضرت فاروق اعظم، ترٛیٚیِم خلیٖفہٕ چھُ حضرت عثمان غنی۔ یِم عیٖدِ غدیٖر مناون وٲلۍ دپان، گۄڈٕنیُک خلیٖفہٕ ہسا آو امے دۄہ، عیٖدِ غدیٖر چھِ اوے مناوان، امہِ دۄہ آو بناونہٕ حضرت علی خلیٖفہ اول۔ یِم چھِ ترٛٮ۪شوٕنی خلیٖفن انکار کران، ترٛٮ۪شوٕنی خلیٖفن انکار کران۔ اور آز چھِ پننِس پانس سنی ونن وٲلۍ تہِ عیٖدِ غدیٖر مناوان۔ افسوس ہے ان کے علم پر اور ان کے چار یاران مصطفیٰ کی وفاداری پر افسوس ہے۔ اور آز دِمو أسۍ ہٲیِتھ، أسۍ چھِ ژۄشوٕنی یارن ہٕنٛدۍ وفادار۔ بے شک، انشاءاللہ۔ نہ بڑِ ؤنِو۔ آز دِمو ہٲیِتھ، أسۍ چھِ ژۄشوٕنی یارن ہٕنٛدۍ وفادار۔ میانہِ خدایا، اسہِ کٔرۍ زِ ژۄشوٕنی یارن ہُنٛد سایہ عطا۔ یا اللہ۔ بڑِ ؤنِو اتھٕ نٮ۪بر کٔڑِتھ۔ خدایا، اسہِ کٔرۍ زِ ژۄشوٕنی یارن ہُنٛد سایہ عطا۔ یا اللہ، آمین۔ أسۍ چھِنا چار یارن ہٕنٛدۍ وفادار؟ بے شک۔ دوستدارِ چار یارن باب اولیٰ علی۔ بیٚیہِ دوستدارِ چار یارن باب اولیٰ علی۔ یہِ گوٚو اہلِ سنت۔ الحمدللہ، أسۍ چھِ سٲری صحابہٕ ادبٕکۍ مستحق زانان، اہلِ بیتن رسولن سۭتۍ تہِ محبت تہٕ ادب کران۔ پٔرِو الحمدللہ۔ الحمدللہ۔ أڑۍ چھِ صحابن محبت کران، اہلِ بیتن عداوت کران۔ أڑۍ چھِ اہلِ بیتن محبتُک دم بران، صحابن مخالفت کران، مگر اہلِ سنت والجماعت چھِ صحابن تہِ ادب کران، اہلِ بیتن تہِ۔ یِہوٚے گوٚو اہلِ سنت۔ آز دِمو أزکِس دۄہس پٮ۪ٹھ عثمانِ غنیَس أسۍ ہٲوِتھ رضی اللہ عنہس، چٲنۍ یار حض چھِ ییٚتہِ موٗجوٗد۔ علی چٲنۍ وفادار حض ییٚتہِ موٗجوٗد۔ فاروق اعظم چٲنۍ محب حض ییٚتہِ موٗجوٗد۔ اے ابوبکر چٲنۍ عاشق حض ییٚتہِ موٗجوٗد۔ انشاءاللہ، ؤنِو سٲری انشاءاللہ۔ اوے دِمہٕ نہٕ بہٕ تۄہہِ زیادٕ تکلیف، وقت گوٚو واریاہ، مگر وۄنۍ چھُ نمازِ دِگرُک ٹایم، پرواے چھُنہٕ کینٛہہ، أسۍ ہٮ۪کو نماز وُنہِ پٔرِتھ۔ دِگر باجماعت، مےٚ چھُ پتہ کوٚتام چھُ نمازِ دِگرُک ٹایم روزان، کوٚتام چھُ نماز مکروہ کینٛہہ، علماء چھِ بِہِتھ انشاءاللہ رحمان، پرواے چھُنہٕ کینٛہہ، بس 5 منٹ منٛز بہٕ تُہُنٛد جلدی۔ چار یارانہِ باصفا لٔنۍ لولہٕ، وۄنۍ تہِ اوٚنُس بہٕ یِمو لولہٕ والیو یوٚت حض محبتن بُلٲیِتھ، لہذا گژھِ یِمن کینٛہہ نتہٕ کینٛہہ گُلہِ میوٗٹھ ونو آزٕ۔ عثمانِ غنی سٕنٛدِ شہادتہٕ کہِ نسبتہٕ ژورن یارن پٮ۪ٹھ چھِ مےٚ خٲلی ژور۔